الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه وسلم، وبعد. چونکہ مغرب پتُک وقت چھُ اور عشاء تام یُس اَسہِ مختصر اکھ ٹایم چھُ، انشاءاللہ، یتھ اندر کینٛہہ نصیحت، وصیحت پانہٕ ؤنۍ بإذن اللہ عز وجل کرنہٕ یِن، اور یُس آلریڈی تہِ حضراتن ہُنٛد مراد اوس، مطالبہٕ اوس کہِ یُس حض حاتم الاصم، ییٚمِس لقمان هذه الامہ چھُ وننہٕ یِوان، تٔمۍ سٕنٛز تِم کینٛہہ نصیحت، وصیحت، تِموٕے پٮ۪ٹھ حض کرہو کینٛہہ گُفت و شنید یا تِموٕے ہیٚچھہو تھوڑا پانہٕ ؤنۍ۔ اور اللہ تعالیٰ بنٲیِن میون، تُہُنٛد، اَسہِ سارنٕے ہُنٛد ییٚتٮ۪ن یہِ سَمُن پننہِ وجہہ الکریمہٕ خٲطرٕ۔ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ ریا، فسق، فجور، دُنیٲوی اغراضو نِش چھِ أسۍ اللہ جل وعلا ہس دوٗرِر منٛگان۔ اور ہر خٲرس اندر کٔرِن اَسہِ سُہ شٲمِل حال، یُس خٲر رسول کریم صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِس دربارس اندر منٛگان اوس۔ اور تَمہِ شر نِش بچٲیِن اَسہِ اللہ سبحانہ و تعالیٰ، ییٚمہِ شر نِش نجات اوس منٛگان نبی کریم صلی اللہ علیہ وسلم اللہ سبحانہ و تعالیٰ سٕنٛدِس دربارس اندر۔ چونکہ تاریخس اندر چھِ تِم اسلاف گُزریمٕتۍ، تِم زاہدین گُزریمٕتۍ، ما نحسبهم، یِمن متعلق أسۍ گُمان چھِ تھاوان کہِ تِم ٲسۍ زُہد و تقواہس اندر، ماشاء اللہ، اللہ تعالیٰ ہن مالا مال کٔرمٕتۍ۔ اور زُہد ییٚلہِ أسۍ لفظ چھِ بوزان، مراد چھُ آسان دُنیاہس نِش بے رغبتی اختیار کرٕنۍ۔ زُہد ییٚلہِ أسۍ لفظ چھِ بوزان، مراد چھُ آسان ییٚمِس نہٕ مراد آسہِ، مطلب آسہِ، یُس نہٕ دُنیاہس لوڑ آسہِ، پتہٕ پتہٕ آسہِ، اور اکبر الہم، دُنیاہی آسہِ أمِس نہٕ، تہِ آسہِ نہٕ أمِس، یعنی یہِ آسہِ ہر لحاظہٕ دُنیا وٕچھان، دُنیہٕکۍ مفادات وٕچھان، یہِ آسہِ وۄتھوٕنۍ تہِ، بیٚہوٕنۍ تہِ، دُنیا، دُنیا، دُنیا۔ أمِس شخصس چھِنہٕ زاہد وَنان، بلکہِ زاہد چھُ وَنان یُس اَمہِ کِس اپوزِشنس پٮ۪ٹھ آسہِ۔ یعنی یہِ چھُنہٕ دُنیاہس لوڑ، یہِ چھُنہٕ دُنیاہس پتہٕ پتہٕ کِہیٖنۍ۔ کھٮ۪وان چٮ۪وان زینان تیٖژ ہن حلال پٲٹھۍ، ییٚتٮ۪ن نہٕ اللہ تعالیٰ سُنٛد حدوٗد پار گژھن، ییٚتٮ۪ن نہٕ پیغمبر کریم صلی اللہ علیہ وسلم ہٕنٛدۍ ؤنۍمٕتۍ حدوٗد پار گژھن، یہِ چھُ تِمن حدوٗدن اندر اندر روزان۔ اے نعم۔ چونکہ حاتم الاصم، مشہور معروف ابو عبد الرحمن حاتم الاصم، یُس خراسانی اوس، اور ترٛیٚیمہِ سینچری ہٕنٛز چھِ یہِ کتھ، ترٛیٚیمہِ صدی ہجری ہٕنٛز۔ اور أمۍ سُنٛد اُستاد اوس احمد، یُس بلخی اوس، احمد البلخی، شقیق، یعنی احمد شقیق البلخی رحمہ اللہ، یُس أمۍ سُنٛد کیٛاہ چھُ روٗدمُت؟ حاتم الاصم سُنٛد اُستاد۔ اور گۄڈے کیٛاہ چھِ أمِس وَنان؟ اصم، اصم چھِ وَنان زٔڈِس، یُس نہٕ بوزِ۔ أمِس کیٛازِ چھُ ناو حاتم الاصم، ییٚلہِ کہِ زَن یہِ زوٚڈ اوس نہٕ کِہیٖنۍ؟ تاریخ چھِ لیکھان، دَپان اَکہِ دۄہ اوس یہِ وَتہِ پٮ۪ٹھ، اَپٲرۍ درٛاے کۄس تام مستوٗرات بِچٲر۔ بشریتُک تقاضہٕ، أمِس نِش گٔے وضوٗ پھٕٹنٕچ آواز صٲدِر۔ کٔمِس نِش؟ مستوٗرات نِش گٔے وضوٗ پھٕٹنٕچ آواز صٲدِر حض۔ یہِ کۭژاہ منٛدچھے، دوٚپُن، ہے، ییٚمۍ بوٗز حاتم ناوُک یا ییٚمۍ کٔمۍ تام شخصن یہِ یُس ییٚتٮ۪ن چھُ، ییٚمۍ بوٗز، یہِ منٛدچھے بِچٲر حض۔ بہرحال، پٔہر کھنٛڈ گوٚو، پتہٕ چھُنہ بعضے سُہ اِنسان دَپان، ہے، وۄنۍ کَرٕ ہا بہٕ بہانہٕ بٲزی اَتھ کُنہِ قٕسمٕچ، یہِ مے بی یہِ کیٛاہ أمِس اَتٮ۪ن کُنہِ علاقَس اَندَر مے بی کُنہِ لحاظہٕ کُنہِ ساتہٕ واسطہٕ پانہٕ ؤنۍ پٮ۪وان۔ دَپان، یہِ گٔے أمِس کیٛاہ تام پرٛژھنہٕ خٲطرٕ، سوالَس جواب پرٛژھنہٕ خٲطرٕ۔ أمۍ بوٗز کہِ یہِ چھُ عالِم کُس تام۔ یہِ چھُ أمِس کَتھ کَران یورٕ، ہُہ چھُس دَپان زورٕ پَہَن۔ لیڈی چھِ بیٚیہِ کَران کَتھ، یہِ زورٕ دِ کرٛٮ۪کھ، زورٕ دِ کرٛٮ۪کھ۔ ہُمۍ دوٚپ، الحمدللہ رب العالمین، میون وضوٗ پھٕٹنٕچ آواز کَتہِ بوٗزِو زوٚڑ؟ دوٚپُن، مےٚ بچوو رۄبن عزت۔ حالانکہ یہِ اوس نہٕ زوٚڑ، أمۍ لوگ ہُمۍ سٕنٛدِ موٗجوٗب زوٚڑ۔ دوٚپُن، أمِس گژھِ دِلس روزُن کہِ أمۍ بوٗزُے نہٕ کینٛہہ۔ اَوَے پیوٚو أمِس ناو الاصم، یعنی پردٕ دٲری کۭژاہ کٔرٕنۍ۔ حالانکہ أمۍ ووٚن نہٕ اَپُز کینٛہہ، بہٕ چھُس زوٚر۔ ہُہ اوس اورٕ کینٛہہ وَنان، دَپان اوس زوٚر پَہَن وَن۔ سُہ اوس بیٚیہِ وَنان، یہِ اوس زوٚر زوٚر وَن، زوٚر زوٚر وَن۔ یِمو ووٚنُس اَپُز، بہٕ چھُس زوٚر، تہِ ووٚننَس نہٕ کینٛہہ۔ ہُمِس کیٛاہ توٚر پھیٖرِتھ؟ دوٚپُن، ہے، شُکُر رۄبَس کُن، مےٚ نَے کانٛہہ مسلٕے چھُ۔ اَسہِ نہٕ میٛٲنۍ کانٛہہ مسلٕے، مطلب، آوازِ ہُنٛد کانٛہہ مسلہٕ چھُنہٕ، یُس أمۍ بوٗزمُت آسہِ۔ اور أتھۍ ناوَس پٮ۪ٹھ گوٚو یہِ مشہوٗر حاتم الاصم، حاتم الاصم، یعنی زوٚڑ حاتم۔ اوس نہٕ زوٚڑ کِہیٖنۍ۔ اور حاتم الاصم ابو عبدالرحمن، أمِس وَنان چھِ، اور خراسانی اوس یہِ، أمۍ سُنٛد اُستاد، یُس بلخی اوس، شقیق بلخی، أمِس مشہوٗر پٲٹھۍ وَنان ٲسِن۔ یِمن دۄنوٕنی مُتعلق چھُ امام ذہبیَن اور ابن الجوزی رحمہ اللہ ہن بڑٕ تعریٖف کٔرمٕتۍ یِمن دۄنوٕنی صاحبن مُتعلق۔ یِم چھِ اسلافن سۭتۍ تعلق تھاوان۔ جزاہم اللہ خیر علی عقیدۃ السلف الصالح ٲسۍ یِم۔ طالب علم چھُ یِمو منٛز حاتم اور استاد چھُ شقیق البلخی۔ واللہ اعلم، یہِ چھِ مشہوٗر یہِ کَتھ، یِم فرمودات، یہِ واقعہ۔ اَسہِ چھِ اَتھ منٛز پَنٕنۍ فوائد ژھانٛڈٕنۍ۔ دَپان، اَکہِ دۄہ ووٚن اُستادَن أمِس پنٛنِس شاگردَس، "کم صحبتنی، ژےٚ کوٗتاہ کال گوٚوُے مےٚ سۭتۍ صحبتَس اندر؟ یعنی مےٚ سۭتۍ کوٗتاہ کال گوٚوُے ژےٚ وۄتھان بیٚہوان، میٛانہِ مُریٖدی اندر، میٛانہِ شاگردی اندر کوٗتاہ کال گوٚوُے ژےٚ؟" دوٚپنَس، "انا معک او صحبتک 33 سنة۔" دوٚپنَس، 33 ؤری گٔے مےٚ تۄہہِ سۭتۍ حظ۔ دوٚپنَس، "وماذا تعلمت في هذه المدة؟" وۄنۍ کیٛاہ ہیوٚچھُتھ ژےٚ یَتھ مُدتَس اندر 33 ؤرِیَن منٛز؟ دوٚپُن، "لم أتعلم شيئا إلا ثمانية مسائل، إلا ثمانية مسائل۔" او دوٚپُن، "تعلمت ثمانية مسائل۔" دوٚپُن، ٲٹھ مسلہٕ حظ ہیٚچھ مےٚ یِمن 33 ؤرِین۔ حاتم سُنٛد اُستاد شقیق بلخی دوٚپنَس، "ذهب عمري معك وأنت لم تتعلم إلا ثمانية مسائل، ثمانية مسائل۔" سبحان الله، إنا لله وإنا إليه راجعون۔ دوٚپنَس، وُمبٕر گٔے مےٚ ژےٚ سۭتۍ۔ ژےٚ چھُتھا ییٖتیٛاہن وٲنٛسہِ منٛز ہیٚتمٕتۍ ٲٹھے مسلہٕ؟ أمۍ پوٚر کلمہِ مُصیبت یُس پرنہٕ چھُ یِوان، "إنا لله وإنا إليه راجعون۔" دوٚپنَس، "حدثني ماذا تعلمت۔" اَسا وۄنۍ کر ژٕ مےٚ بیانٕے کیٛاہ ہیوٚچھُتھ؟ اورٕ لوٚگُس یہِ طالب علم وَننہِ، دوٚپنَس، "المسألة الأولى التي تعلمت منك أو التي تعلمت في هذه المدة۔" دوٚپنَس، یُس حظ مےٚ گۄڈٕنیُک مسلہٕ ہیوٚچھ ییٖتِس مُدتَس اندر، سُہ کیٛاہ چھُ؟ "أني نظرت إلى الخلق۔" مےٚ دِژ لوٗکَن کُن نظرا۔ "فرأيت كل واحد يحب محبوبا۔" پرٛٮ۪تھ کانٛہہ شخص وُچھ مےٚ محبوٗبَس کران واریاہ محبت۔ اور محبوٗب چھُ وَننی ییٚمِس سۭتۍ کیٛاہ یی کرنہٕ؟ محبت۔ مطلب، پرٛٮ۪تھ کانٛہہ شخص چھُ ییٚمِس محبوٗب چھُ آسان۔ مطلب، تۄہہِ چھُو، مےٚ چھُ پَنُن گَرٕ محبوٗب، چھُنہٕ حظ؟ گٲڑۍ پَنٕنۍ چھِ محبوٗب، پَنٕنۍ شُرۍ، خانٛدارِنۍ، یِم کیٛاہ چھِ؟ یِمَن سۭتۍ محبت چھِ کَران۔ پَنُن باغ، پَنٕنۍ زٔمیٖندٲری، پَنٕنۍ پراپرٹی، what ever کیٛاہ تہِ چھُ بِلانٛگ مےٚ کُن کَران، اَتھ سۭتۍ کیٛاہ چھُس بہٕ تھاوان؟ حد کھۄتہٕ زیادٕ محبت۔ دَپان، مگر "فإذا ذهب إلى القبر"، مگر یُس یہِ محب چھُس نا، محبت کرن وول چھُ آسان، ییٚلہِ یہِ بِچور کوٚت چھُ گژھان؟ قبرِ کُن۔ "فارقه محبوبه"، دَپان، یُس أمۍ سُنٛد یہِ محبوٗب چھُنا، ییٚمِس سۭتۍ یہِ محبت اوس کران، سُہ چھُ أمِس دوٗر ژَلان، سُہ چھُنہٕ أمِس سۭتۍ روزان۔ ییٚمۍ وُمبُر چھٲو کٔمِس سۭتۍ؟ أمۍ کوٚر مکان موٗجوٗب ٹر، أمۍ کوٚر اولادن موٗجوٗب، محبت موٗجوٗب، یہِ خۄش گوٚوُس تہٕ تہِ کوٚرُن۔ أمِس اوس نہٕ اَتھی یِوان اَتھ پننِس پراپرٹی، محبوٗب سٕنٛدِس اندازس اندر أمِس خۄش تھاونہٕ خٲطرٕ، أمِس سۭتۍ محبت کرنہٕ خٲطرٕ پنٕنۍ اولاد، پونٛسہٕ وغیرہ وغیرہ، کٕہٕنۍ چیٖز نہٕ اوس أمِس یِوان، مطلب، نہ اَتھِ کِہیٖنۍ، تیوٗت اوس أمِس سۭتۍ محبت کران۔ مگر ییٚلہِ وۄنۍ یہِ محبت کرن وول ییٚمہِ دُنیا درٛاو، یہِ ووٚتھ قبرِ اندر، ہُمو محبوب چیٖزو منٛز گوٚژھ نا کانٛہہ أمِس پتہٕ پتہٕ یُن، ہے یارا، ژےٚ وُمبٕر کٔرٕتھ سانہِ خٲطرٕ ڈٲلۍ، ژٕ سانہِ خٲطرٕ محبتس منٛز روٗزُکھ پتہٕ پتہٕ آسان۔ دپان، فارقہ محبوبہ، پرٛٮ۪تھ یُس أمۍ سُنٛد محبوب چھُ آسان، ییٚمِس سۭتۍ یہِ محبت چھُ آسان کران، اولاد، خاندارِنۍ، ہذا و ہذا و ہذا و ہذا، سٲری چھِ أمِس ترٛاوان یَلہٕ۔ فجعلت الحسنات محبوبی، دپان، ییٚلہِ مےٚ یہِ وُچھن، مےٚ بنٲے پنٕنۍ محبوب، یِمن سۭتۍ مےٚ محبت لوگ کرُن، تِم کیٛاہ بنٲے؟ الحسنات۔ کٕم عملہٕ؟ یِم نیک عملہٕ چھِ، اَمہِ پتہٕ بنٲے مےٚ پننہِ نیک عملہٕ پنٕنۍ محبوب۔ مےٚ دوٚپ پانا، ملا ہۄتھ سۭتۍ محبت کرُن، یہِ دِیی نہٕ پگاہ ژےٚ فٲیدٕ وٲیدٕ۔ ژٕ کَرٮ۪کھ أمِس سۭتۍ محبت، مگر یہِ چھُنہٕ ژےٚ سۭتۍ محبتٕے کران۔ یہِ چھُ مطلبُک پنُن۔ اَکوے چیٖز چھُ ژےٚ سۭتۍ محبت کرن وول، تِم گٔے اعمالِ صالحات۔ ژٕ ییٚلہِ مَرکھ، یہِ کرِ قبرِ پار ژےٚ سۭتی۔ ژےٚ ییٚلہِ نکیر و منکر سوالن برونٛٹھ کَنہِ آسی، یہِ کری تَمہِ ساتہٕ ژےٚ سپورٹ۔ ژےٚ آسی پُلہِ صراطُک مسلہٕ، یہِ کری سپورٹ۔ ژےٚ آسی میٖزانُک مسلہٕ، تَمہِ برونٛہہ یہِ کری سپورٹ۔ حساب و کتاب آسی ژےٚ، یہِ کری ژےٚ سپورٹ۔ اور دپان، فَإِذَا دَخَلْتُ الْقَبْرَ دَخَلَتْ مَعِي۔ مےٚ دوٚپ پانا، ییٚلہِ بہٕ قبرِ منٛز دٲخِل گژھٕ، میون محبوب اَژِ مے سۭتۍ قبرِ منٛز۔ سُہ کُس چھُ؟ سُہ چھُ نیکی۔ دوٚپُن، مےٚ دوٚپ اَمہِ پتہٕ پانا، ترٛاو سا محبت کرُن باقین سۭتۍ، غٲر ضروٗری محبتہ۔ تیوٗت مسلہٕ چھُ، وۄنۍ چھُ اَتٮ۪ن سمجھُن، کانٛہہ دَپہِ تَتھ مولوی صٲب، اَمیُک مطلب گوٚو، تیٚلہِ چھُ کارٕے مۄکلاوُن اَسہِ۔ یہِ چھُ فطرت۔ یعنی اکبر الہم، دُنیاہُک ساروٕے کھۄتہٕ بوٚڑ چیٖز، سُہ چیٖز بناوُن یُس نہٕ مےٚ فٲیدٕ مند آسہِ دُنیا آخرت خٲطرٕ، خاص کر آخرت خٲطرٕ کِہیٖنۍ۔ یہِ چھُنہٕ اِنسان سٕنٛز عقلٲزی۔ اَتٮ۪ن کیٛاہ چھُ وۄنۍ مُراد؟ اَتٮ۪ن چھُنہٕ مُراد کہِ اِنسان دَپہِ، مےٚ چھُنہٕ بَچَس سۭتۍ محبتٕے کَرُن، مےٚ چھُنہٕ مٲلِس ماجہِ سۭتۍ محبتٕے کَرُن، مےٚ چھُنہٕ پنٛنِس کارٕبارَس، زٔمیٖنَس، باغَس سۭتۍ محبتٕے کَرُن۔ مگر مُراد چھُ کہِ مےٚ کیٛاہ چھُ اکثر چیٖز پانَس برونٛٹھ کَنہِ تھاوُن؟ الحسنات۔ صبح، شام، وَتہِ وَتہِ، گاڑِ گاڑِ، ذِکر و اذکار۔ کٲنٛسہِ سمکھِ مےٚ بٕتھِ وصیت، نصیحت، للہ و فی اللہ۔ یعنی پرٛٮ۪تھ کانٛہہ ژیوٗہ گوٚژھ اِنسان سٕنٛز قدرے کَتھ منٛز گژھُن؟ حسناتن اندر۔ تُہۍ پٔکِو وَتہِ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو سلام کران رۄب سٕنٛدِ رضا خٲطرٕ۔ یہِ کیٛاہ چھُ؟ حسنات۔ تُہۍ چھِو کٲنٛسہِ خٲر پٲٹھۍ پرٛژھان، تُہۍ چھِو حظ وارَے، صحت چھُو حظ ٹھیٖکٕے؟ کٲنٛسہِ غریٖبَس چھُو سَمکھان، کینٛہہ ما چھُ ضروٗرت؟ وۄنۍ چھُوا سورُے ٹھیٖک پٲٹھۍ؟ مثلاً، کٲنٛسہِ دوستَس اوس پنٛنہِ خانٛدارِ سۭتۍ کینٛژھا تھوڑا بہت ملال دٲری، اَمہِ پَتہٕ چھُ تٔمِس رۄب سٕنٛدِ رضا خٲطرٕ، وۄنۍ گٔیا ملال دٲری دوٗر، اللہ تعالیٰ تھٲینو پانہٕ ؤنۍ ماے محبتَس اندر، عزتَس اندر، وقارَس اندر۔ خلاص، یہِ کیٛاہ چھُ بذاتِ خود؟ حسنات۔ غٲر ضروٗری چیٖز یِم تِم ضایع کَرِ سون وقت، سون آخرت، سون دُنیا۔ تِمو چیٖزو سۭتۍ نہ دُنیاہُک فٲیدٕ یُس مےٚ آخرت خٲطرٕ فٲیدٕ مند بَنہِ ہا۔ دَپان، مےٚ ہسا ترٛوو سُہ چیٖز تَمی ساتہٕ یُس بہٕ پَنُن محبوٗب بَناوٕ ہا۔ یہِ چھِ نصیحت او المسألة الأولى التي تعلم حاتم۔ یہِ چھُ گۄڈٕنیُک مسلہٕ یُس ہیوٚچھ کٔمۍ؟ حاتمَن۔ یہِ چھُ پنٛنِس کٔمِس برونٛٹھ کَنہِ بیان کَرٕنۍ؟ اُستادَس برونٛٹھ کَنہِ۔ اور دوٚپنَس دوٚیِم، والمسألة الثانية التي تعلمت في هذه المدة۔ دوٚپنَس دوٚیِم مسلہٕ یُس مےٚ یَتھ مُدتَس اندر ہیوٚچھ، أني نظرت إلى قول الله تعالى۔ دوٚپُن، مےٚ ہسا دِژ اللہ تعالیٰ سٕنٛدِس قولِ مُبارکس کُن نظر۔ یہِ سورہ نازعاتس اندر چھُ، وَأَمَّا مَنْ خَافَ مَقَامَ رَبِّهِ وَنَهَى النَّفْسَ عَنِ الْهَوَى فَإِنَّ الْجَنَّةَ هِيَ الْمَأْوَى۔ دوٚپُن، ییٚلہِ ہسا مےٚ قرآنِ پاکٕچ آیت پٔر، ییٚمیُک لفظی مفہوٗم چھُ، وَأَمَّا مَنْ خَافَ، یُس شخص کھوٗژ، ییٚمِس خوف گوٚو پٲدٕ، مَقَامَ رَبِّهِ، پننِس رۄبس برونٛٹھ کنہِ قٲیِم گژھنس، یعنی حساب و کتاب خٲطرٕ پگاہ یُس کھڑا گژھُن چھُ کٔمِس برونٛٹھ کنہِ؟ اللہ جل وعلا برونٛٹھ کنہِ۔ اور رۄب کٔر بیان، یُس رۄبس برونٛٹھ کنہِ کھڑا گژھنس کیٛاہ؟ کھوٗژ۔ وَنَهَى النَّفْسَ عَنِ الْهَوَى، اور ییٚمۍ شخصن پننِس نفسس ہوٲیت نِش ممٲنیت کٔر، یعنی أمِس یہِ نفس چھُنہ ونان تی کرِ ہا، نہ نہ نہ، یہِ چھُ أمِس دپان، نفسا، یہِ مےٚ ژٕ چھُکھ نہ ونان تہِ کرے نہٕ بہٕ، یہِ مےٚ اللہ تعالیٰ سُنٛد آرڈر چھُ، قرآن و حدیثُک سُنتُک فرمان چھُ، تمی حساب کرے بہٕ پننِس پانس ژےٚ پٮ۪ٹھ اِمپلمنٹ، ژےٚ پٮ۪ٹھ کرے بہٕ سۄے عمل۔ ژٕ نیاناوُتھ بہٕ توٚتُے، یہِ نہٕ ژٕ یژھکھ کینٛہہ۔ ژٕ چھُکھ مےٚ بعضے حرامس کُن نیاناوان، غلطس کُن نیاناوان۔ اور ییٚمۍ شخصن اللہ تعالیٰ ہس برونٛٹھ کنہِ کھڑا گژھُن ذہنس اندر اوٚن اور پننِس پانس کوٚرُن ممٲنیت بُرٲیو نِش، نفسٲنی خواہشاتن اتباع کرنس۔ رۄب دپان، فإن الجنة هي المأوى۔ تہٕ بے شک تٔمۍ سُنٛد ٹھِکانہٕ کیٛاہ چھُ حض؟ جنت۔ چونکہ سبحان اللہ، أکِس ایمان وٲلۍ سُنٛد یِم مُراد چھِنہٕ آسان، أمِس چھِ مُراد رضا اللہ، اللہ تعالیٰ سٕنٛز رضامندی۔ بیٚیہِ چھُس رغبت جنتٕچ، اور بیٚیہِ چھُس رہبہ، یعنی ہیبت کمیُک؟ جہنمُک۔ کیٛازِ قرآن کوٚر بیان کہ یدعوننا رغبا ورہبا۔ ایمان وٲلۍ چھِ مےٚ منٛگان رغبا، اکھ چھِ تِمن رغبت آسان کمِچ؟ الجنہ۔ ورہبا، بیٚیہِ چھُ تِمن ہٲبت آسان منٛگنہٕ وِزِ کمیُک؟ اللہ تعالیٰ سٕنٛدِ عذابُک، جہنمُک۔ گوٚو اَوَے چھُ ابن الجوزی علیہ رحمہ فرماوان، دَپان أکِس مومنہٕ سٕنٛز مثال چھِ أکِس پرندٕ سٕنٛز ہِش، ییٚمِس اہم چیٖز چھِ زٕ پکھٕ تہٕ کلہٕ۔ أکِس پرندس کلہٕ تہٕ زٕ پکھٕ۔ اگرے یِمو ترٛیٚیو منٛز کانٛہہ چیٖز چھُ ناقص، یہِ ہیٚکیٛاہ وُڑِتھ؟ اَکٕے پکھ چھِ، یہِ ہیٚکیٛاہ وُڑِتھ؟ طیب۔ دَپان کلٕچ مثال چھِ رۄب سٕنٛز رضا، یعنی رۄب سٕنٛز رضامندی۔ اور دٔچھِنۍ تہٕ کھووُر پکھ چھُ مُراد جنتُک مطالبہٕ، تمنا، تہٕ جہنم نِش، کھووُر اکھ چھِ جہنم نِش آزٲدی۔ ییٚلہِ یِم ترٛےٚ چیٖز چھِنہ جمع گژھان، خلاص، یہِ چھُ مُراد أکِس ایمان وٲلۍ سُنٛد۔ اور یہِ چھِ أمۍ سٕنٛز جانور سٕنٛز مثال آمٕژ دِنہٕ۔ اور فرماوان، فأجهدت نفسي في دفع الهوى۔ دَپان، ییٚلہِ مےٚ یہِ بوٗز، مےٚ دوٚپ پانا، مےٚ کٔر پننِس نفسس دِژ مےٚ جہد، کوٗشِش کٔرٕم پننِس نفسس پٮ۪ٹھ، في دفع الهوى، کہِ مےٚ نفسٲنی خواہشات چھِ، مےٚ چھُ نفس کُنہِ ساتہٕ کینٛہہ تہِ وَنان کر، مےٚ چھُ نفس دَپان شۄنٛگ صُبحن، صُبحن چھِ آز تۭر، بیٚیہِ شۄنٛگُکھ کالہٕ 11:30، 3:30 چھُے وۄتھُن، 3:45 چھے یا 5 مِنٹہِ کم، 3 مِنٹہِ کم، 4 نٮ۪ماز۔ ژےٚ چھُ یا دٮ۪ماغ ٹھیٖکٕے، کیٛاہ وۄتھِ؟ شۄنٛگٮ۪کھ کیٛاہ؟ BP گژھی زیادٕ، کیٛاہ تام گژھی زیادٕ۔ ژٕ شۄنٛگ، 8 بجہِ پَر نٮ۪ماز، پرٛژھنَس کُس چھُ؟ یہِ چھُ کُس مےٚ وَنان؟ یہِ چھُ مےٚ وَنان پَنُن نفس، شۄنٛگ پانَس۔ حاتم وَنان رحمہ اللہ، دَپان، مےٚ کیٛاہ کوٚر؟ مےٚ دوٚپ پانا، یہِ ژےٚ نفس چھُے نا وَنان کر، یہِ رۄب سٕنٛدِس حُکمَس خلاف چھُ۔ اور مےٚ کیٛاہ کٔر؟ مےٚ کَتھ پٮ۪ٹھ کٔر؟ یعنی فأجهدت نفسي، مےٚ کرنوو کوٗشِش پَنُن نفس، في دفع الهوى حتى استقرت على طاعة الله۔ یِم مےٚ نفسٲنی خواہشات، یِم کٔرۍ مےٚ دفع، یِمن دیُت مےٚ دَکہٕ۔ یوٚتَتھ تام بہٕ کَتھ پٮ۪ٹھ کوٚر استقرار، ٹھہراو کَتھ پٮ۪ٹھ کوٚر مےٚ؟ اللہ تعالیٰ سٕنٛدِس اطاعتس پٮ۪ٹھ۔ اور نفسٲنی خواہشات چھِ تَتھ سٲرسٕے وَنان، یہِ کینٛژھا معصیت آسہِ۔ یعنی یہِ کہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر آسہِ نا نافرمٲنی، یَتھ وَنان چھِ معصیت۔ یِتھ پٲٹھۍ اہل السنہ والجماعہ چھِ ہیٚچھناوان، سون عقیدٕ چھُ ایمانس متعلق اقرار باللسان۔ ایمان چھُ زیٚوِ سۭتۍ اقرار کرُن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، اور وتصدیق بالقلب، دِلہٕ سۭتۍ کیٛاہ چھِ اتھ کرٕنۍ؟ تصدیق۔ یعنی یہِ بہٕ زیٚوِ پٮ۪ٹھ چھُس وَنان، تہِ گژھِ مےٚ دِلس منٛز تہِ آسُن، اہن سا، یہِ چھُ پوٚز، میون دِل چھُ یہِ قبوٗل کران، یہِ بہٕ زیٚوِ پٮ۪ٹھ چھُس وَنان ایمانس متعلق۔ اور والاعمال بالجوارح، حرکات و سکنات، جسم کیو حرکات و سکناتو سۭتۍ اعمال کرٕنۍ۔ یِم مےٚ اللہ تعالیٰ ہن آرڈرز کٔرۍ، کر سا، کر سا، کر سا، تہِ کرٕ بہٕ۔ یِم مےٚ نبی کریم صلی اللہ علیہ وسلم ہیٚچھنو اعمال صالحات کیٛاہ چھِ، تِم کیٛاہ چھِ مےٚ؟ تِم چھِ عملہِ اندر اننہِ۔ گوٚو اقرار باللسان و تصدیق بالقلب، یُتُے یوت چھُنہٕ کمپلیٖٹ، یوٚتَتھ تام نہٕ اعمال الصالحات آسن بالجوارح، جسمٲنی حرکاتو سکناتو، یوٚتَتھ تام نہٕ تُل تراو آسہِ۔ یِتھ پٲٹھۍ أسۍ نماز چھِ پران، اَسہِ چھُ اَمہِ خٲطرٕ رکوع، سجدٕ، جسمس حرکت پٮ۪وان کرٕنۍ، گرِ پٮ۪ٹھ چھُ تۄہہِ مسجد پٮ۪وان یُن، وضوٗ کرُن، غسل کرُن، دعوت و تبلیغ کرُن، الی آخرہ۔ یہِ چھُ سٲرٕے یِوان جوارحس اندر۔ اور یزید بالطاعہ، یُس ایمان چھُ، یہِ چھُ کَمہِ سۭتۍ ہُران؟ اللہ تعالیٰ سٕنٛز اطاعت کرنہٕ سۭتۍ۔ وینقص بالمعصیہ، اور یہِ ایمان چھُ چھۄنان رۄبہٕ سٕنٛز نافرمٲنی کرنہٕ سۭتۍ۔ اوے چھِ یِم مرجئہ الفقہا، یہِ مسمل ایمان، اعمالن چھِ ایمان منٛز کیٛاہ کڑان؟ نٮ۪بر۔ مطلب، تِم تہِ چھِ دُنیاہَس منٛز علماء یِم دَپان، ہے، اعمال صالحات نہ سا چھُ ایمانُک جُز، بلکہِ یہِ ہسا چھُ کمال الایمان۔ اگر ہسا کانٛہہ اقرار کرِ نا زیٚیہِ اور دِل تہِ کرِ تصدیٖق، خلاص، یہِ چھُ مومن۔ پتہٕ یہِ نماز پٔرۍتن، متہٕ پٔرۍتن، مگر مومن چھُ زن، مگر یہِ چھُنہٕ اہل السنہ والجماعہ مانان۔ دَپان، یہِ تہٕ تَنہِ کیٛاہ آسہِ؟ بار بار کوٚر، ان الذین آمنوا وعملوا الصالحات۔ تہٕ اوے چھُ پیغمبر کریم علیہ الصلوۃ والسلام یُس تِمو بیان کوٚر، الایمان بضع وسبعون شعبہ۔ ایمان چھُ بضع، بے ضاد عین، یُس 3 ٹو 9 ڈِجٹس تام چھُ وننہٕ یِوان۔ اور وسبعون، سبعون چھُ مراد 70۔ گوٚو 73، 74، 75، 76، 77، 78 تہٕ 79۔ 73 پٮ۪ٹھ 79 تام چھُ کانٛہہ تہِ عدد بیان کوٚرمُت پیغمبر صٲبو، یِم چھِ کتھ حصہٕ؟ ایمانس۔ افضلها یا اعلاها، یُس امیُک ساروی کھۄتہٕ تھوٚد چھُ، سُہ کیٛاہ چھُ؟ کلمۃ لا الہ الا اللہ۔ کلمہٕ، یہِ لۄکچار پٮ۪ٹھ اَسہِ بوٗزمُت، زبان سے نکلے ہوئے لفظ کو کلمہ کہتے ہیں۔ یہِ چھُ کلامس درٛامُت۔ گوٚو کلمہٕ، کلامہٕ خٲطرٕ چھُ کیٛاہ ضروٗرت اَسہِ؟ زیٚیہِ ہٕنٛز حرکات و سکنات۔ اگر نہٕ حرکات و سکنات زیٚیہِ ہٕنٛز آسہِ نہٕ کینٛہہ، کلمہٕ یی نہٕ ماننہٕ بِلکُل تہِ کِہیٖنۍ۔ گوٚو اَتٮ۪ن کیٛاہ استعمال تیٚلہِ کرنہٕ؟ زیو۔ اور وادناها اماطۃ الاذی عن الطریق۔ یُس ایمانُک ساروی کھۄتہٕ لۄکُٹ جُز چھُ یِمو 79، 73، 74، 5 الی 79، یُس یِمو ساروی کھۄتہٕ لۄکُٹ جُز چھُ، سُہ کیٛاہ چھُ؟ وَتہِ پٮ۪ٹھٕ اذیت دہ چیٖز، تکلیف دہ چیٖز ہٹاوُن، ییٚمہِ سۭتۍ لوٗکن، پکن والٮ۪ن کیٛاہ گژھِ؟ تکلیف گژھن، تِم ہٹاوٕنۍ۔ تۄہہِ یُس وَتہِ پٮ۪ٹھ چیٖز آسہِ، اَتٮ۪ن چھُ کانٛہہ چیٖز گُزریومُت، موٗدمُت جانور، أمِس چھُ مُشُک ووٚتھمُت، اَتٮ۪ن چھِ شیٖشہٕ کھٔنٛڈ، اَتٮ۪ن چھِ کٔنۍ، اَتٮ۪ن چھُ روڈ منٛزٕ خراب گوٚمُت، مثالے منٛزٕ وَتہِ پٮ۪ٹھ چھِ بٔڑ کٔنۍ آمٕژ، یہِ کِتھ پٲٹھۍ وۄتھِ تھوٚد؟ یہِ وۄتھِ دٮ۪ماغ کہِ سونٛچنہٕ سۭتۍ، مطلب دٮ۪ماغٕچ طور چھُ یہِ تھوٚد تُلُن۔ یہِ وۄتھِ زیٚیہِ ہِنٛدِ وَننہٕ سۭتۍ تھوٚد، کِنہٕ اَمہِ خٲطرٕ چھُ مےٚ جسمٲنی حرکت سکنات کَرٕنۍ؟ مےٚ چھُ نٮ۪مُن، اَتھ چھُ، مطلب، یہِ چھُ کیری کَرُن، اَتھ چھُ پُل کَرُن، اَتھ چھُ مٔنٛزۍ پُش کَرُن تہٕ الگ کُنہِ ساتہٕ لَمُن، کُنہِ ساتہٕ دَگُن تہٕ بَرجہِ سایڈَس کُن کَرٕنۍ۔ یہِ ما چَلہِ دِلہٕ سۭتۍ تہٕ زیٚیہِ سۭتۍ یوت؟ یہِ کَمہِ سۭتۍ چَلہِ؟ یہِ چَلہِ حرکات و سکنات سۭتۍ۔ گوٚو نبی پاک صلی اللہ علیہ وسلمو دیُت جُز اَکھ قرار ایمانُک کُس؟ جسمٲنی حرکات و سکنات۔ اور پتہٕ فرموکھن، والحیاء من الایمان۔ حیا چھُ کمیُک جُز؟ حیا چھُ ایمان اندر۔ اور حیا چھا زیٚیہِ پٮ۪ٹھ؟ حیا چھا جسمٲنی حرکات و سکناتن سۭتۍ؟ حیا چھُ کتھ منٛز؟ دِلس اندر۔ گوٚو یہِ اتٮ۪ن گٔے دلالت کہِ یُس ایمان چھُ، یہِ چھُ قول، فعل تہٕ تصدیق القلب۔ اور یہِ چھُ اطاعت کرنہٕ سۭتۍ ہُران یہِ ایمان، اور یہِ چھُ معصیت، یعنی نافرمٲنی کرنہٕ سۭتۍ اللہ تعالیٰ سٕنٛدۍ کیٛاہ گژھان؟ ڈِگریڈ گژھان، ڈاوُن فال چھُ اتھ گژھان ایمانس، اگر انسان گۄناہس پٮ۪ٹھ برقرار روزِ۔ یعنی معصیت چھِ مراد رۄب سٕنٛز نافرمٲنی۔ اور حاتم الاصم ونان، دپان، استقرت علی طاعت اللہ۔ مےٚ کٔر کوٗشِش یہِ کہِ بہٕ گوٚژھُس رۄب سٕنٛدِس اطاعتس پٮ۪ٹھ یوت کیٛاہ روزُن؟ برقرار۔ رۄب سٕنٛز نافرمٲنی گوٚژھُس نہٕ بہٕ کرُن۔ ویا شقیق البلخ، یا امامی ویا استاذی، هذا قد تعلمت۔ دوٚپنَس، یی ہیوٚچھُم۔ دوٚپنَس، والمسألة الثالثة التي تعلمت في هذه المدة۔ دوٚپنَس، ترٛیٚیِم مسلہٕ یُس مےٚ ہیوٚچھ یَتھ مُدتس اندر، 33 ؤرین ہٕنٛدِ مُدتس اندر، انی نظرت الی هذا الخلق۔ دوٚپنَس، مےٚ دِژ یِمن لُکن کُن نظرا، یَتھ معاشرس کُن نظرا۔ فرأيت أن كل من معه شيء له قيمة۔ دپان، مےٚ ہسا دِژ نظرا، یُس تہِ کانٛہہ شخص چھُنا، پرٛٮ۪تھ أکِس شخصس یہِ تہِ کینٛژھا پنٕنۍ پراپرٹی چھِ، یہِ کینٛژھا أمِس سۭتۍ چھُ، یہِ چھُ تتھ باقۭمت سمجھان، چھُنا سمجھان؟ یہِ کینٛژھا تۄہہِ گرِ چھُو، یہِ کینٛژھا تُہۍ پوزیشن چھُو تھاوان، ملکیت چھُو تھاوان، تۄہہِ کیٛاہ چھُو تتھ؟ تۄہہِ نِش کیٛاہ چھُ تتھ؟ اکھ قۭمت اکھ، اکھ وقار اکھ، چھُنہٕ حض؟ حفظه حتى لا يضيع۔ دپان، یہِ شخص چھُ اتھ پننِس چیٖزس، ییٚمِچ یہِ ملکیت تھاوان چھُ، یہِ چھُ اتھ آسان سٮ۪ٹھاہ حفاظت کران، تاکہِ یہِ گوٚژھ نہٕ ضایع گژھُن، یہِ گوٚژھ نہٕ ضایع گژھُن۔ تُہُنٛد باغ چھُ، ترٛٲیتو وۄنۍ محبتٕچ أتی فی الحال کتھ، تُہُنٛد گاڑِ چھِ، تُہُنٛد مکان چھُ، تُہُنٛد کاروبار چھُ، what ever کیٛاہ چھُ تُہُنٛد، کانٛہہ چھا یژھان کہِ یہِ گوٚژھ ضایع گژھُن؟ انسانس چھُنہ قدر و قیمت اکھ، منزلت اکھ۔ اور انسان چھُ دپان، ہے، یہِ گوٚژھ نہٕ مےٚ ضایع گژھُن کِہیٖنۍ، یہِ گوٚژھ نہٕ مےٚ نِش ختم گژھُن، یہِ گوٚژھ نہٕ مےٚ نِش مۄکلُن، اتھ گوٚژھ نہٕ کُنہِ قٕسمُک نۄقصان گژھُن۔ دوٚپُس، یہِ دِژ مےٚ لُکن منٛز نظرا۔ ثم نظرت الى قول الله تعالى، تمہِ پتہٕ پیٚیہِ مےٚ رۄب سٕنٛدِس فرمانس کُن نظر، قرآنِ کریٖمس کُن۔ رۄب چھُ دپان، ما عندكم ينفد، ما عندكم ينفد۔ اے لوٗکو، یہِ تہِ کینٛژھا تۄہہِ نِش چھُنا، تہِ گژھِ ختم۔ وما عند الله باق، اور یہِ رۄبس نِش چھُ، تہِ کیٛاہ چھُ روزن وول؟ باقی۔ تۄہہِ چھُو رۄپیہِ 100 چندس، یہِ روزِ؟ تۄہہِ چھُو مکان، یہِ روزِ؟ تۄہہِ چھُو باغ، تۄہہِ چھو گٲڑۍ، تۄہہِ چھو نوکری، تۄہہِ چھُو دُکان، تۄہہِ چھُو پنُن کانٛہہ تہِ چیٖز، یہِ روزِ تُہُنٛد ہمیشہ؟ تُہۍ کۭژاہ تہِ سیو کرنٕچ کوٗشِش کٔرِو اَتھن، سیو کرنٕچ کوٗشِش کٔرِو اَتھن، تیٚلہِ تہِ چھُ یہِ پننہِ جایہِ دۄہ کھۄتہٕ دۄہ کیٛاہ گژھان؟ اَتھ چھُ زَزُر لٔگِتھ، چھُنہٕ حظ؟ رۄب دَپان، اے لوٗکو، یہِ کینٛژھا تۄہہِ نِش چھُ، تہِ چھُ ختم گژھن وول۔ مگر وما عند الله باق، یہِ رۄبس نِش کینٛژھا چھُ، تہِ کیٛاہ چھُ؟ تہِ چھُ باقی۔ معنی گوٚو، یہِ کینٛژھا تۄہہِ رۄبہٕ سٕنٛدِ وَتہِ منٛز خرچووُ، تۄہہِ چھو رۄپیہِ 10، رۄپیہِ 50، تۄہہِ بنوو مسجد، تۄہہِ دِژوٕ مسجد جگہ، تۄہہِ کوٚروٕ ییٚمہِ خٲطرٕ یاوری، تُہۍ چھِو غریٖبن، مساکیٖنن، محتاجیٖنن مُروت کران، چھُو نا کران حظ؟ یہِ چھُو تۄہہِ پننہِ حلال پونٛسہٕ منٛز رۄپیہِ 10 خرچاوان، کٕمن دِوان؟ تِمن دِوان۔ ظٲہری طور مۄکلے نا یہِ تۄہہِ نِش۔ وۄنۍ ما چھُو تۄہہِ اَمِچ پراپرٹی تھاوٕنۍ؟ مگر یہِ چھا موٗجوٗد کِنہٕ یہِ مۄکلیو؟ کیٛازِ کٔمۍ سٕنٛدِ خٲطرٕ خرچوو تۄہہِ؟ یہِ چھُ رۄبَس نِش موٗجوٗد۔ یہِ ژےٚ پانَس نِش چھُے، پانہٕ چھُکھ خرچاوان پننہِ پرپز خٲطرٕ۔ مثال، یہِ کینٛژھا ژےٚ نِش چھُ، تہِ روزی نہٕ۔ اور یہِ ژےٚ رۄب سٕنٛدِ وَتہِ منٛز خرچووُتھ، تہِ کیٛاہ چھُے رۄبَس نِش؟ اِوٕن یۄس تُہٕنٛز پراپرٹی چھِ، میٛٲنۍ پراپرٹی چھِ، بہٕ مَرٕ، یہِ کٕمَن منٛز گژھِ تقسیٖم؟ یہِ گژھِ ورثان اندر تقسیٖم، وٲرثیٖنن منٛز تقسیٖم۔ بلکہِ نبی کریم صلی اللہ علیہ وسلم فرموو، ترٛےٚ چیٖز چھِ أکِس اِنسانَس پَنٕنۍ۔ کیٛاہ کیٛاہ؟ سُہ یُس ژےٚ کھیوٚوُتھ، پَتہٕ شرٛوپیووُے۔ خلاص، یہِ چھُ کٔمۍ سُنٛد اوسمُت؟ چون۔ مگر باقٕے چھا؟ باقٕے چھُس نہٕ تیٚلہِ تہِ کِہیٖنۍ۔ منٛزٕ چھُس، مگر چھُ کٔمۍ سُنٛد؟ مطلب، مےٚ چیٚیہِ یہِ ترٛیش، یہِ شرٛوپے مےٚ، مےٚ کھیوٚو کینٛہہ چیٖز، کھیوٚو مےٚ کانٛہہ نعمت، کھیٚیہِ مےٚ، مٲلِن یِم پنٛنٮ۪ن پونٛسَن، ماشاء اللہ، پنٛنٮ۪ن پونٛسَن مےٚ مٔلۍ، اَمہِ پَتہٕ کھیٚیہِ مےٚ، شرٛوپے مےٚ، یہِ گٔے ڈایجسٹ، ماشاء اللہ۔ یہِ کٔمۍ سُنٛد اوس؟ مۄکلیو تہِ یہِ صحیح، مگر میون یہِ اوس یہِ، کیٛازِ یہِ لوٚگ مےٚ پانَس درکار، بکار۔ اور دوٚیِم فرمووُکھ، یہِ کینٛژھا ژےٚ پَلو پۄشاک اوٚنُتھ، تَمہِ پَتہٕ رُنرووُتھ، اَتھ منٛز یی گٲڑۍ تہِ، اَتھ منٛز یی سُہ مکان تہِ، یُس تُہۍ چھِو نا دَپان، نہ حظ، وۄنۍ گوٚو یہِ بُسِتھ یہِ مکان، یہِ حظ ژوٚٹ مےٚ وۄنۍ۔ وۄنۍ نہ حظ چھِ اَتھ بَسان واتان، نہ حظ 40 ؤرِیَن بیوٗٹھسَس، کھوٚتسَس، اَتھ گاڑِ، اَتھ سکوٗٹی، اَتھ سایکَلَس، اَتھ قمیٖض یَزار، نہ حظ، یَتھ چھُ وۄنۍ یی کَران، اَتھ چھِ گژھان پٔر پَچہِ۔ معنہ گوٚو، یَتھ چھُ تۄہہِ یوٗر تُلمُت یَڈ بٔرِتھ، اوٚنمُت چھُو پنٛنٮ۪ن پونٛسَن مٔلۍ۔ گوٚو، یہِ مۄکلیو، یہِ لَگہِ نہٕ وۄنۍ بیٚیہِ بٕتھِ۔ اَمہِ مطلب گوٚو، یہِ کٔمۍ سُنٛد چھُ اوسمُت؟ یہِ چھُ تُہُنٛدُے اوسمُت، مگر مۄکلیو تیٚلہِ تہِ، مۄکلیو۔ ترٛیٚیِم فرموو نبی کریم صلی اللہ علیہ وسلمو، یہِ کینٛژھا بندٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز چھُ خرچاوان، یہِ کٔمۍ سُنٛد چھُ؟ یہِ چھُنہٕ أمِس رۄبَس نِش موٗجوٗد، اور یہِ کَتہِ لَگٮ۪س بکار؟ یہِ مۄکلٮ۪س نہٕ کینٛہہ، اَکھ چھُس یہِ پَنُن، بیٚیہِ چھُس یہِ موٗجوٗد۔ یہِ کینٛژھا مےٚ چندس چھُ، رۄپیہِ 50، رۄپیہِ 100، رۄپیہِ 1000، یہِ چھُ مےٚ چندس حظ۔ ظٲہری طور کٔمۍ سُنٛد چھُ یہِ؟ مگر بہٕ موٗدُس، یِم کڑٮ۪ن چندٕ منٛز رۄپیہِ 1000، یہِ کٔمِس دِمہٕ؟ میانٮ۪ن اولادن، میانہِ ماجہِ، خاندارنہِ، یِم مےٚ وٲرثیٖن چھِ گرس اندر، دِنہٕ نا؟ گوٚو، میٲنۍ یِم مےٚ چندس منٛز پونٛسہٕ چھِ، یِم چھِنہٕ میٲنۍ، یوٚتَتھ تام نہٕ بہٕ یہِ خرچاوٕ ہا۔ وۄنۍ ما خرچووُے مےٚ؟ بہٕ موٗدُس، مےٚ چھِ لچھ، 10 لچھ، کرور رۄپیہِ، 2 کرور، 100 کرور، مثال، چھِ میٲنۍ بیلنس یہِ، مگر بہٕ موٗدُس، وۄنۍ چھُنہٕ یہِ رَس تَمہِ منٛز میون، مےٚ دِنہ سۭتۍ قبرِ منٛز یِم چیٖز۔ اور دَپان حاتم رحمہ اللہ، ییٚلہِ مےٚ رۄب سُنٛد قول وُچھ نا، ما عندکم ینفد، یہِ کیٛاہ سا اے لوٗکو تۄہہِ نِش چھُ، تہِ چھُ ختم، تباہ تہٕ مۄکلن وول۔ وما عند اللہ باق، یہِ کیٛاہ سا رۄبس نِش چھُ، تہِ چھُ باقی۔ مطلب گوٚو، یہِ تۄہہِ رۄبس نِش خٲطرٕ پنُن سوٗزوٕ، تہِ چھُ تۄہہِ رۄبس نِش بقایا، یعنی موجود۔ دپان، فکلما وقع فی یدی شیء، حاتم دپان، حاتم الاصم، ابو عبد الرحمن، دپان، ییٚلہِ تہِ امہِ پتہٕ کانٛہہ تہِ چیٖزا میون اوس نا پراپرٹی بنان، کانٛہہ تہِ چیٖز ییٚلہِ امہِ بوزنہٕ پتہٕ، سمجھنہٕ پتہٕ میون بنیو، ذو قیمت، یُس قۭمتہٕ وول چیٖز اوس آسان، وجہتہ للہ لیحفظہ عندہ، مےٚ کوٚر سُہ رۄب سٕنٛدِ بٕتھِ خٲطرٕ خرٕچ، یعنی مےٚ ترٛوو سُہ رۄب سٕنٛدِ بٕتھِس خٲطرٕ۔ مطلب کیٛاہ گوٚو؟ یعنی لوجہ اللہ کوٚر مےٚ سُہ، رۄب سٕنٛدِ رضا خٲطرٕ مۄکلووُم سُہ۔ مےٚ دوٚپ، رۄبا، مطلب غریٖبن بہٕ دیُتُم، طالبہِ علمن اندر پرناونہٕ خٲطرٕ دیُتُم، مساجدن ہٕنٛدِ تعمیٖر خٲطرٕ دیُتُم، غریٖبن خٲطرٕ دیُتُم، یعنی ییٚتٮ۪ن ییٚتٮ۪ن أسۍ وَنان چھِ رۄب سٕنٛدِ وَتہِ منٛز دیُن چھُ، تَتٮ۪ن خرچو۔ مےٚ دوٚپ، تاکہِ یہِ تھاوٕ بہٕ موجوٗد کٔمِس نِش؟ مےٚ تَگہِ نہٕ اَتھ رٲچھ کَرٕنۍ۔ اور یہِ رۄپیہِ 50 خرچاوِ تۄہہِ، یہِ چھُ 50 رۄپیہِ، بیٚیہِ چھُ پٕلس پَتہٕ ایکسٹرا کرٛیڈِٹ گژھن وول، مگر 50 رۄپیَن چھُنہٕ چھوٚنۍ گژھن وول۔ یہِ کیٛاہ چھُ تۄہہِ؟ 100% اللہ تعالیٰ سٕنٛدِ دربارٕ موجوٗد۔ دَپان، یہِ تہِ کینٛژھا اَمہِ پَتہٕ میٛانٮ۪ن اَتھَن دۄن درمیان میٛٲنۍ مِلکیت بَنے، سۄ ژھٕنۍ مےٚ سٲرٕے خرچِتھ کٔمۍ سٕنٛدِ وَتہِ منٛز؟ جل وعلا رۄب سٕنٛدِ وَتہِ اندر۔ اور المسألة الرابعة التي تعلمتها في هذه المدة، في مدة 33 سنة۔ دَپان یُس ژوٗرِم مسلہٕ یُس مےٚ اُستاد جی، میانہِ عالمہ ہیوٚچھ شقیق بلخی صٲب، سُہ ہسا ہیوٚچھ مےٚ ژوٗرِم مسلہٕ یہِ، انی نظرت الی الخلق، مےٚ دِژ لوٗکن کُن نظرا، فرأیت کل واحد یتباہی بمالہ او حسبہ او نسبہ۔ دَپان مےٚ ییٚلہِ لُکن کُن نظرا دِژ نا، یہِ کینٛژھا یِمن، یعنی پرٛٮ۪تھ کانٛہہ شخص وٕچھ مےٚ، مطلب سُہ پننہِ مالُک، پننہِ حسب و نسبُک آسُن نا سُہ عزت کہِ لحاظہٕ کیٛاہ کران؟ اظہار کران۔ مثال کے طور پر پننہِ مالُک، نہ حظ، ژےٚ چھُے پتہ مےٚ کوٗتاہ چھُ مال، ییٚتہِ چھُنہٕ محلس منٛز کٲنٛسے تیوٗتاہ۔ یہِ کیٛاہ چھُ ترٛاوان؟ مطلب دباو اکھ ترٛاوان کمیُک؟ أمِس چھُ کمیُک دباو؟ نہ حظ، مےٚ تہِ چھا کانٛہہ ییٚتہِ؟ یعنی یہِ کینٛژھا کٔمِس نِش چھُ؟ مےٚ ہسا وٕچھ لُکھ یہِ کینٛژھا یِمن نِش مال چھُ نا، یہِ چھُ اَمہِ پننہِ مالُک تباہی، یعنی یہِ چھُ اَمہِ سۭتۍ نا سُہ کٲشِر پٲٹھۍ سُہ لوٗکن برونٛہہ کَنہِ اظہار کران کہِ بہٕ چھُ، مےٚ چھُ، مےٚ چھُ یہِ۔ یعنی یہِ چھُ اَمہِ سۭتۍ اکھ سُہ اظہارِ فخر کران، مےٚ چھُ یہِ چیٖز، یوٗتاہ چھُ مےٚ مال۔ او حسبی او نسبی، یا میٲنۍ موج چھِ ییٚمہِ خاندانٕچ، حسب۔ نسب، میون مول چھُ، ژےٚ چھےٚ پتہ میون مول کُس چھُ؟ تۄہہِ چھو پتہ کرٛنٛگسَس منٛز کیٛاہ اوس میٲنِس مٲلِس کۭژاہ مکان ٲس؟ یِم چھِ سٲری تٔمی پتہٕ دوٚپُن، تیٚلہِ نیرِ أڑ رژھا۔ دباو، یہِ چھُ فلٲنۍ چھُ حظ یہِ۔ أمِس چھِ لُکھ کیٛاہ دَپان؟ نہ، یہِ چھُ فلٲنۍ سُنٛد نیٚچوٗ، میٛانہِ رۄبا۔ نہ حظ، یہِ چھُ فلٲنۍ سٕنٛدِ، ییٚمِس حظ گوٚو ماتامال، فلٲنۍ چھُنہٕ ماتامال۔ اوہ، اوہ، اوہ۔ یعنی حسب، یُس ماجہِ ہُنٛد چھُ آسان نسل، نسب، یُس مٲلۍ سُنٛد نسل چھُ آسان، یہِ چھُ تَمہِ سۭتۍ کیٛاہ کران؟ فخر کران۔ لوٗکن پٮ۪ٹھ کیٛاہ کران؟ مطلب، اکھ أکِس ہیوٚر یژھان گژھنٕچ کوٗشِش کرٕنۍ۔ یا مال، نہ، تۄہہِ چھو پتہ، ییٚتہِ چھِ اَسہِ فلٲنۍ، فلٲنۍ، فلٲنۍ گٲڑۍ حظ، مگر مےٚ چھِ لینڈ کروٗزر، مےٚ چھِ سکارپیو، مےٚ چھِ، مےٚ چھِ، مےٚ چھِ، ساروی کھۄتہٕ اَصٕل کیٛاہ چھِ آسان یہِ؟ BMW۔ مےٚ حظ چھِ BMW، ییٚتہِ چھَنہٕ کٲنٛسہِ کٕنمٕژ چھِ حظ۔ یہِ چھُ وۄنۍ BMW کیٛاہ کران؟ یہِ چھُنا دَباو، ماشاء اللہ تبارک اللہ۔ تہٕ تَتہِ چھَنہٕ کٲنٛسہِ BMW، مےٚ یوت حظ چھِ۔ یہِ چھُنہٕ اظہار تَمہِ سۭتۍ کران، یعنی بہٕ چھُس کُس تام۔ دَپان ییٚلہِ مےٚ لُکَن وٕچھ اَندَر وٕچھ یہِ حال۔ ثم نظرت الی قول اللہ تعالی۔ یعنی یِم چھِ پَنُن عزت، پَنُن وقار کَتھ اَندَر زانان؟ مالَس اَندَر، حسبَس اَندَر تہٕ نسبَس اَندَر۔ اور ییٚتٮ۪ن چھُ اَکھ چیٖز ایکسٹرا تھاوُن یاد، یُس یہِ حسب و نسب چھُنہ آسان۔ أسۍ چھِنہ رسول کریم صلی اللہ علیہ وسلم فرمو، لا تنکح المرأة الا باربع۔ اَکھ مستورات چھَنہٕ، أمِس سۭتۍ چھُنہٕ نکاح یِوان کرنہٕ کینٛہہ، مگر کٔژ چیٖز وٕچھِتھ؟ ژور چیٖز وٕچھِتھ، باربع۔ کیٛاہ؟ بمالہا او حسبہا او دینہا او جمالہا۔ یا یہِ أمۍ سُنٛد مال وٕچھِتھ کرنہٕ۔ اَتٮ۪ن چھُ غلطی سان واریاہ لُکھ سونٛچان نہ، دَپان نہ حظ، خانٛدر کرن بہٕ گژھن یِم ژور چیٖز وٕچھِنۍ، یہِ فرموو نبیو صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ صحیح۔ یہِ چھُنہٕ نبیو ووٚنمُت یِم ژور چیٖز وٕچھزیو، یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ تَتہِ چھُ لیکھِتھ اکھ یوٗنیورسل ٹرٛوتھ اکھ، عالمی حقیٖقت اکھ، کہِ ییٚلہِ تہِ اِنسان چھُنہ خانٛدر کرنہٕ مٲیِل گژھان، یہِ چھُ یِمو ژورو منٛز کُنہِ چیٖزس پٮ۪ٹھ مٲیِل گژھان۔ یہِ چھُنہٕ مُراد یِم ژور وٕچھزیو تُہۍ۔ یا چھُ اِنسان وٕچھان بمالہا، دَپان نہ حظ، ییٚمِس لیڈی چھِ، یہِ چھِ واریاہ أمیٖرن منٛز حظ، اِنشاءاللہ، أمِس چھُ وارٕ کارٕ مول گُزریومُتُے، گوٚو حِصہٕ چھُ پانَے گوٚمُت پَٹھ، یہِ چھُنہ پانَے، یَپٲرۍ گُزریو فادر، أسۍ چھِنہ پَتہٕ یہِ غلطی سان دَپان، ہَتہٕ حظ، اَسہِ چھَنہٕ وٕنہِ حِصہٕ بَٹَے کٔرمٕژ کِہیٖنۍ، اَسہِ حظ چھُ وۄنۍ یِکوَٹَے، یہِ چھِ بیکل کَتھ۔ ییٚلہِ تہِ کانٛہہ مَران چھُنہ، مَرَن وول، سُہ مول چھا، نیٚچوٗ چھا، خانٛدارِنۍ چھا، یُس تہِ موٗد، یُس تہِ موٗد، مول یوت گژھِ نہٕ مَرُن دۄہَے، یُس تہِ موٗد، سُہ نیٚچوٗ ٲسۍ نہٕ مَران۔ یہِ کینٛژھا أمۍ سٕنٛز پَنٕنۍ پراپرٹی چھِ مَرَن وٲلۍ سٕنٛز، سۄ کَمَن منٛز، یورٕ موٗد سُہ، سۄ کَمَن منٛز گٔے تقسیٖم؟ سۄ گٔے پانَے لُکَن منٛز تقسیٖم۔ وۄنۍ دوٚپ، اَدٕ اَسہِ نہٕ وٕنہِ پٹھوٲرۍ اوٚنُے، پٹھوٲرۍ صٲب، اَسہِ نہٕ حِصہٕ بَٹے، اَسہِ نہٕ نِشان ترٛاونُے، تَمہِ سۭتۍ چھُنہٕ وَسان نَکھٕ۔ تُہۍ نِشان ترٛٲیِو تُہۍ، یہِ گٔے پانَے ڈِسٹرٛبیوٗٹ۔ اَوَے چھِ تاریٖخَس اندر لیکھِتھ، سۄ اَکھ لیڈی ٲس، رحمہ اللہ، سۄ ٲس خاندارَس سۭتۍ بِہِتھ، شام وقت چھُ، ژونٛگ چھُ دَزان۔ سیوٚدُے کَتھ، ژونٛگ تیٖلہِ کٔمۍ سُنٛد چھُ؟ خاندار سُنٛد۔ اَمہِ پَتہٕ گوٚو، دود اوس أمِس تہٕ یہِ مۄیہِ، یہِ موٗد یہِ خاندار۔ یہِ موٗد یہِ خاندار۔ أمۍ دیُت گۄڈٕ ژٲنٛگِس سوتہِ ژھٮ۪ورُن۔ پَتہٕ دِژٕن کرٛٮ۪کھ، دوٚپنَکھ، ہے، خاندار گُزریو۔ نیٚچوِس کوٚرُن آلو، خاندارنہِ کورِ کوٚرُن آلو، ہَشہِ ماجہِ کوٚرُن آلو، ہیہَر بابَس اوس کوٚرُن أنٛدرَس، خاندار حظ گُزریو۔ تِمو دوٚپُس، ژےٚ کیٛازِ تھوٚوُتھ اَنہِ گوٚٹ کٔرِتھ؟ دوٚپنَس، نہ، اَنہِ گوٚٹ تھوٚوُم نہٕ اَمہِ موٗجوٗب کٔرِتھ کینٛہہ کہِ اللہ تعالیٰ چھُنہٕ۔ یُس یہِ تیٖل چھُ، یہِ اوس اوٚتَتھ تام کٔمۍ سُنٛد؟ خاندار سُنٛد۔ یِتھ پٲٹھۍ خۄش اوس، تِتھ پٲٹھۍ اوس زالان۔ یہِ موٗد، یہِ چھَنہٕ وۄنۍ میٛٲنی یوت پراپرٹی، یَتھ منٛز چھُ موج 1/6 حِصہٕ دار، یَتھ منٛز چھُ مول أمۍ سُنٛد، مَرَن وٲلۍ سُنٛد 1/6 حِصہٕ دار، بہٕ چھَس 1/8 حِصہٕ دار۔ اور یہِ پَتہٕ اَتہِ کینٛژھا بَچو، یُس مےٚ نیٚچوٗ چھُ، تہٕ پَتہٕ یۄس مےٚ کوٗر چھِ، تَتھ گژھن ترٛےٚ حِصہٕ، نیٚچوِس تَرٮ۪م دۄگنہٕ، کورِ تَرٮ۪م تَمیُک اَکھ۔ تہٕ وۄنۍ یہِ تیٖل بہٕ زالہٕ ہا، یہِ کیٛازِ زالہٕ ہا بہٕ؟ یہِ تہِ اَنُن کُنی زٔنۍ، یِمو دِتیٛاو مےٚ اِجازت، اس لیے پانَس ژھٮ۪ورا سُے ژونٛگ گۄڈٕ۔ یہِ کیٛاہ چھُ دلالت کران؟ تقویٰ۔ یہِ کَتھ پٮ۪ٹھ دلالت کران؟ تقواہَس پٮ۪ٹھ۔ طیب، کَتھ ٲس چلان خاندرٕچ۔ یا اگر اِنسان خاندر دَپہِ، ہَتہٕ حظ، اَتہِ نیرِ ارمانن ٹیٖس وارٕ کارٕ خاندر کٔرِتھ۔ بیٚیہِ پَزِ تہِ، یۄس کوٗر چھِ آسان، اگرے مول تٔمِس موٗدمُت چھُ، تٔمِس پَزِ پَنٕنۍ وراثت ہن رَٹٕنۍ۔ أڑۍ چھِ بعضے کران، دَپان، ہَتہٕ حظ، وۄنۍ چھُ مےٚ بوے تَتہِ، وۄنۍ کٕنہٕ نہ بہٕ مالِیُن۔ یِم چھِ بیقل کَتھٕ۔ تہِ کیٛاہ معنی گوٚو مالِیُن کٕنُن؟ ژےٚ چھُے اللہ تعالیٰ ہن حُکُم دیُتمُت، رسوٗلِ کریٖم صلی اللہ علیہ وسلمو ہیٚچھنٲومٕژ۔ ژٕ کیٛازِ چھَکھ یہِ پَنُن، مطلب، باقیَن کورٮ۪ن خٲطرٕ تہِ تھاوان کیٛاہ کٔرِتھ؟ ٹھیٖک، پَتہٕ دَپہِ ژٕ، نہ حظ، بہٕ رَٹہٕ نہٕ کِہیٖنۍ، سُہ چھُ الگ چیٖز۔ بیٛاکھ گوٚو، ییٚتہِ چھِ لُکھ منٛدچھان، دَپان، نہ حظ، وۄنۍ کٕنہٕ نہ بہٕ مالِیُن، مےٚ کیٛاہ وَنن، مےٚ ژھٕنن لُکھ پَتہٕ، کَرن مےٚ کَتھٕ دیٖدی پامہٕ سۭتۍ کَرنم، دَپن، ژٕ درٛایکھا گامہٕ منٛز أہلہِ منٛز رۄنٛگ اَکٲے، ییٚتہِ رَٹیٛاوا باقیو کورٮ۪و تہٕ ژےٚ روٚٹُتھ؟ یہِ چھِ لوٗکو شیطٲنیت پانَے کھڑا کٔرمٕژ۔ نہ حظ، نہ چھِ اَسہِ دوٚپمُت نۄشی، ژےٚ مری مول تہٕ ژٕ أنۍ زِ تَتہِ وراثت، نہ چھِ أسۍ دِوان کورِنٕے۔ یعنی شریعت تھٲیِو تُہۍ بَلایہِ طاق، یعنی طاق کِس ہیٚرمِس کوٗنَس پٮ۪ٹھ یوٚت نہٕ نظر پیٚیہِ۔ اور یہِ مےٚ خۄش گژھِ، یہِ لالَس، ٹٲٹھِس، ابوَس، اباہَس، ڈیڈیَس خۄش گژھِ، یُس أسۍ پنٕنۍ خاندانَن اَکھ رٲیِج چھُ طریٖقہٕ کوٚرمُت، یی کَرو رٲیِج۔ تِہِنٛدِ خٲطرٕ چھُ جہنمُک نار۔ یِم شریعت دَپان، یہِ چھُ الگ چیٖز، اَسہِ چھُ پَنُن گٲمی، پَنُن بازرُک، پَنُن خاندانُک اَکھ الگ کرٛایٹیٖریا بَنومُت، روٗلٕز ریگولیشنز بَنٲومٕتۍ۔ یہِ شخص چھُ، أمِس پَزِ تھاوُن کہِ یہِ چھُ قیامت کہِ دۄہ اِنشاءاللہ کوٚت گژھن وول۔ اگر یہِ اللہ تعالیٰ سٕنٛدٮ۪ن حدوٗدَن تباہ چھُ کران، مطلب پار چھُ کران، پننہِ عملہٕ سۭتۍ تباہ کران، تہٕ یا یہِ کٲنٛسہِ کورِ سۭتۍ خانٛدر کرنہٕ، کٔمِس سۭتۍ، کَمہِ وجہ؟ أمۍ سُنٛد مال وٕچھِتھ۔ یا گژھِ حسد، دَپہِ، اَتھ حظ کیٛاہ دٔلیٖل؟ دَپہِ، نہ، ژےٚ چھے پتہ سۄ کٔژ چھِ؟ نہ، نہ، فلٲنۍ چھِنہ ہوٗ مےٚ، واللہ۔ نہ، سۄ کِژھ چھِ، کیٛاہ چھِ، تہِ چھُنہٕ مےٚ پریشٲنی۔ ناو گژھِ لَگُن، یہِ چھُ فلانٮ۪ن ہُنٛد زامتُر۔ یہِ دَپان، نہ حظ، یہِ چھِ، تہِ چھِ مےٚ وٲژ۔ تِم گژھن مےٚ قبوٗلیت کَرُن، بہٕ آسہِ پَنُن زامتُر۔ سۄ نٮ۪ماز پَرِ ہا نہ پَرِ ہا، توحیٖد چھُسا نہ چھُسا، پردٕ چھُسا نہ چھُسا، سۄ گٔے پَتہٕ۔ فی الحال بہٕ گژھٕ تِہُنٛد زامتُر بَنُن۔ یہِ چھُ حسبَس پٔتۍ کِنۍ پاگل تہٕ دیوانہٕ گژھان۔ یہِ چھُ دوٚیِم اَکھ کنڈِشن آسان۔ یہِ چھُنہٕ وَنان کہِ ژٕ وٕچھ زِ حسد۔ تہِ کَرو بیان تہِ حسد کیٛاہ گوٚو۔ بجمالہا، یا چھُ گژھان خانٛدر کٔمِس، کَمہِ وجہ أکِس کورِ سۭتۍ؟ أمۍ سٕنٛز خوٗبصوٗرتی وٕچھِتھ۔ أمِس دَپان، ہے، یہِ نہ سا چھے پاک دامن کینٛہہ، یہِ نہ سا چھے نٮ۪ماز پَران وَتہِ کِہیٖنۍ۔ دَپان، نہ حظ، مےٚ وٲژ۔ أمِس ہیوٗ چھا کانٛہہ بیٚیہِ کینٛہہ ییٚتہِ؟ یے کٔشیٖرِ منٛز نمبر 1 چھِ، سٲنِس علاقَس منٛز نمبر 1 چھِ۔ أمِس دوٚپ، یہِ نہ چھِ پردے کران، أمِس نَے دیٖنٕے چھُ۔ دَپان، ژٕ گوٚو پَتہٕ۔ أمۍ چھُ گام کوٚرمُت پاگل، دیوان کوٚرمُت، اس لیے یہِ کَرَس بٕے کَرٕنۍ حٲصِل۔ یہِ چھُ دَپان، یہِ چھِ، تہِ چھِ مےٚ وٲژ، پَتہٕ بوزو کیٛاہ گژھِ۔ یہِ کَتھ چھُ گژھان دیوان؟ أمۍ سٕنٛدِ حُسن و جمالَس۔ یہِ چھِ اَکھ پاسِبِلٹی، اَمہِ کہِ وجہ چھُ خانٛدر ہٮ۪کان گٔژھِتھ۔ اور ترٛیٚیِم، ژوٗرِم چیٖز، بدینہا۔ ژوٗرِم چیٖز وٕچھِتھ کیٛاہ چھُ ہٮ۪کان ییٚمہِ سۭتۍ اِنسان کٔرِتھ؟ دَپہِ، ہَتہٕ سۄ چھِ تیٖژاہ دیٖندار، صالح، پردٕ دٲری کرن واجِنۍ۔ تٔمِس نہ چھُ محلہٕ وول کانٛہہ زاننٕے، تٔمِس نہ چھُ غیر محرم کانٛہہ زاننٕے حظ۔ یہِ چھُ دَپان، ہَتہٕ حظ، تِم نہ حظ چھِ مگر زیادٕ أمیٖر۔ بہرحال، تِم أمیٖر چھا، غریٖب چھا، تِم کیٛاہ چھِ کھٮ۪وان، یہِ چھُ کَتھ پَتہٕ پَتہٕ گژھان، مطلب، دیٖن وٕچھُن۔ اور نبی کریم صلی اللہ علیہ وسلم فرموو، یِمو ژورو منٛز کیٛاہ کٔرِو تُہۍ؟ فاظفر بذات الدین۔ ژٕ کُس کَرَکھ اختیار؟ دیٖن کہِ لحاظ۔ اچھا، وۄنۍ چھُ ییٚتٮ۪ن کوسچن، یہِ حسد کیٛاہ گوٚو؟ اگرے اللہ تعالیٰ سٕنٛدِ دربارس منٛز ہِوی چھِ سٲری أکسٕے مٲلِس تہٕ أکسٕے ماجہِ ہِنٛدۍ، وۄنۍ چھُ یہِ حسب و نسب چھُنہٕ آسان۔ یا بہٕ وَنہٕ مثال ییٚتٮ۪ن یِتھ پٲٹھۍ تۄہہِ فِکرِ۔ رسول کریم صلی اللہ علیہ وسلم فرمو، "تزوج الولود الورود"۔ خاندر کٔرِو کٕمن مستوراتن سۭتۍ؟ یِم محبت کرن واجنہِ مستورات آسن اور بچہِ یِمن زٮ۪وان آسن، تِمن سۭتۍ کٔرِو خاندر۔ کانٛہہ دَپہِ حض، "مولوی صٲب، مےٚ چھُ وۄنۍ کَرُن خاندر، مےٚ کَتہِ چھِ پَتہ أمِس زینان شُرۍ کِنہٕ نہ کِہیٖنۍ؟" یہِ چھُنہ سیوٚدُے کَتھا۔ یعنی تِمن مستوراتن سۭتۍ کٔرِو خاندر، یِمن کیٛاہ زٮ۪ن؟ شُرۍ۔ یِم محبت کرن واجنہِ آسن۔ خاندر چھا گوٚمُت وُنہِ؟ یہِ چھا پَتہ أمِس زینان شُرۍ کِنہٕ نہ؟ یہِ کِتھ پٲٹھۍ یی وٕچھنہٕ؟ وٕچھُن چھُ یۄس أمِس موج چھِ، أمِس کورِ ہٕنٛز ماس چھِ، یِمن کِژھ چھِ کان روٗزمٕژ بچن مُتعلق، یِمن چھا شُرۍ زٮ۪وان؟ تُہۍ چھِو مےٚ کِس ذہنَس منٛز یِوان؟ یعنی یہِ کِتھ پٲٹھۍ وٕچھِ اکھ خاندر انہور اِنسان انہٲرۍ کورِ نِش، أمِس زینان شُرۍ کِنہٕ نہ کِہیٖنۍ؟ بعض اوقات آسن کٲنٛسہِ 10 شُرۍ تہِ، تٔمِس سۭتۍ أکِس کورِ درٛاو خاندر کٔرِتھ، تٔمِس زیٚیہِ نہٕ شُرۍ، سُہ چھُ الگ چیٖز، تَتھ چھُنہٕ مطلب ظٲہری طور یہِ کیٛاہ وٕچھِ؟ اہن حظ، یِمن چھا شُرۍ زٮ۪وان؟ یِہِنٛدِ ماسہِ ہٕنٛز کِژھ کان چھِ روٗزمٕژ شُرۍ زٮ۪ونٕچ؟ أمۍ سٕنٛدِ ماجہِ کیُتھ انداز چھُ روٗدمُت؟ اوکے۔ اچھا، حسب و نسبس منٛز یُس مزیٖد چھُنہ بیٛاکھ آسان کہِ یِہُنٛد گرٕ کٕم لُکھ چھِ یِوان، یِمن کٕمن سۭتۍ چھُ وۄتھٕ بیٹھ، یِہُنٛد کتھٕ کرنُک انداز، یِم چھا با ادب، بے ادب؟ کیازِ ییٚلہِ بے ادب مول موج چھُ آسان، اتہِ چھُ تقریباً بچہِ تہِ کیٛاہ ہیٚچھان؟ بے ادبی۔ ییٚلہِ اکاؤنٹیبلٹی چھنہٕ گرس اندر، ییٚلہِ آو خۄش تیٚلہِ گوٚو بچہِ، ییٚلہِ آو ییٚلہِ درٛاو، یہِ خۄش گژھِ یہِ ژھانٛڈِ، ییٚلہِ، یعنی اتہِ چھُ مطلب یہِ چھُ روگردٲنی چھنہٕ حظ؟ یِمن چیٖزن پٮ۪ٹھ تھٲیِو نظر گُزر۔ ییٚلہِ یِم چیٖز تۄہہِ اَتہِ لٔبِو نہ، اَتہِ چھُ الحمدللہ سورُے ٹھیٖک چھُنہٕ، تیٚلہِ گٔژھِو کیٛاہ کرنہٕ خٲطرٕ؟ ورود، یِم محبت کرن واجنہِ آسہِ، یہِ کِتھ پٲٹھۍ وٕچھو؟ أمِس مستوٗراتہِ ہِنٛز، أمِس خاندارنہِ یۄس تۄہہِ وۄنۍ بنان واجہِ چھو، أمۍ سٕنٛدِ ہَشہِ کُن دِیِو نظرا۔ أمۍ ما چھُ خاندار تُہُنٛد کھۄرَس تَل دَبٲیِتھ؟ أمۍ سٕنٛدِ ماسہِ تہِ ما چھُ ٹاسراے کٔرمٕژ پنٛنِس خاندارَس؟ مطلب، تَتہِ چھُ دَپان، نہ حظ، اَتہِ چھُ خاندار ہُہ، ہُہ چھُ خاندارِنۍ۔ چھُنہ مِثال، اَتہِ نہ حظ چھُ مٲلۍ سُنٛد چَلان، یہِ حظ چھُ لورِ دستار۔ یِم کامہِ تھٲیزیو ذہنَس منٛز۔ تہٕ یہِ کِتھ پٲٹھۍ نَنہِ؟ محبت کرن واجیٚنۍ گٔے نہ سۄ، یہِ چھِ مےٚ دوٚپ، اَدٕ کیٛاہ سا، اَدٕ حظ کینٛہہ نہ حظ پَرواے، یہِ تُہۍ ؤنِو، یُتھ حُکُم آسہِ تی کَرو۔ غرض وَننٕچ کَتھ چھِ، کَتھ کیٛاہ چھِ چَلان؟ دَپان لُکھ ہسا وٕچھ مےٚ، یِم چھِ فخر کران، یِم چھِ پَنُن مال، پَنُن حسب، پَنُن نسب، کیٛاہ تام کیٛاہ تام، اَمہِ کہِ وجہ کیٛاہ کران؟ مطلب دَپان أسۍ چھِ یِم۔ دَپان اَمہِ پَتہٕ ییٚلہِ مےٚ رۄب سٕنٛدِس قولِ مُبارکَس کُن نظر پیٚیہِ، سورہ حجرات کِس، "إن أکرمکم عند اللہ أتقاکم"۔ اللہ تعالیٰ وَنان، تۄہہِ منٛز چھُ عزتہٕ وول سُہ شخص ساروی کھۄتہٕ زیادٕ عزتہٕ وول یُس تۄہہِ منٛز زیادٕ مُتقی آسہِ۔ یہِ گامُک چھا حسب نسب، یہِ بازرُک چھا، أمِس شُرۍ زامٕتۍ چھا، نہ چھِسا زامٕتۍ، یہِ پرٛون چھا، ژَمہِ ہُنٛد یہِ کرٛہُن چھا، یہِ أمیٖر چھا، غریٖب چھا، یہِ سب کانٹِنٮ۪نٹُک چھا، ایشیا پوٗرٕ کانٹِنٮ۪نٹ، یہِ یوٗرپُک چھا، where from he belongs to، یہِ پرٛون ژَمہِ ہُنٛد چھا، یعنی یہِ چھُنہٕ کانٛہہ کرٛایٹیٖریا اللہ تعالیٰ سٕنٛدِ دربارَس منٛز کَمہِ کیٛاہ آسنَس۔ مُتقی آسنَس، یعنی عزتہٕ وول آسُن۔ مُتقی یُس آسہِ نا، سُے چھُ عزتہٕ وول رۄب سٕنٛدِ دربارَس منٛز۔ سُہ کَتیُک ٲسۍ تن، تہِ چھُنہٕ مطلب کانٛہہ کرٛایٹیٖریا۔ ییٚتہِ اوس مکُک ابو جہل اوس نہ حظ، عتبہ۔ تِمن اوس باسان پننہِ جایہِ أسۍ چھِ قریش۔ قریش چھُ زٕ معنی تھاوان، یا چھُ قرش۔ قرش میٖنٕز گوٚو، یہِ سمندرس منٛز چھےٚ نا گٲڈ آسان، ییٚمِس أسۍ وَنان چھِ شارک، SHARK، shark گٲڈ۔ قرش، تٔمِس چھِ عربی پٲٹھۍ وَنان کیٛاہ؟ قرش۔ سمندرس اندر یِتھ پٲٹھۍ شارک گاڈِ ہٕنٛز حیثیت چھےٚ نا آسان، أمِس چھِ سارے گاڈِ آسان کھوژان، چھےٚ نہ حظ؟ یِہے حیثیت ٲس اہلِ عربن اندر، عرب پیننسولاہس اندر کٕمن؟ قریشن ہٕنٛز۔ یا قریش چھُ درٛامُت قرشہِ منٛز۔ قرش چھِ وَنان پونٛسن۔ قریش ٲسۍ اَکہِ وقتہٕ صاحبِ مال یِوان تصور کرنہٕ۔ یہِ تہِ چھُ اَمیُک اکھ معنی۔ طیب، ابو جہل کَتیُک اوس؟ مکہ۔ قریش خاندان اوس نہ حظ؟ عتبہ، شیبہ، ربیعہ، امیہ ابن خلف، یِم کَتِکۍ ٲسۍ یِم؟ سٲری مکہ پاکٕکۍ، عرب نسل، قریش ٲسۍ نہ حظ؟ یِم کَتہِ چھِ وٕنکیٚس؟ هل وجدتم ما وعد ربکم۔ ییٚلہِ یِم سردارن علیہ الصلوۃ والسلام بدرٕ کِس تتھ کیٖرِس منٛز ترٛٲے، دوٚپنکھ، وۄنۍ لوٚبوا تہِ یہِ تۄہہِ سۭتۍ وعدٕ اوس کوٚرمُت رۄبن، یعنی خباثت، تبٲہی، بربٲدی؟ والنازعات غرقا، درٛاوا روح تۄہہِ کہِ فرشتہٕ گٔے غرق تۄہہِ اندر، روح ژٹان ژٹان کُڑیو روح، لوٚبوا وۄنۍ تہِ تۄہہِ؟ یعنی عزت کوٚرکھا اللہ تعالیٰ ہن؟ ادٕ چھِ عربٕے لۄکچارس اندر، مےٚ چھِ یِمن بعض اوقات ونان کُنہِ ساتہٕ کٲشِر پٲٹھۍ۔ أسۍ چھِنہ ییٚتہِ گِنٛدان لۄکچارس، مطلب، یِم شُرۍ چھِ گِنٛدان، یِم کتھ آسان گِنٛدان؟ لٔٹھکِچ پونٛجہِ، کُل گوٚو گرم، ٲسۍ نا آیِس پایِس، لارِ لارِ، کیٛاہ تانی کیٛاہ تانی، خانن بیترِ وغیرہ۔ یِم مکٕکۍ لُکھ شُرۍ برونٛٹھ زمانہٕ، تِم تہِ ٲسۍ گِنٛدان، تِم ما ٲسۍ گِنٛدنہٕ نِش مستثنا، ما حض ٲسۍ؟ أرسله معنا غدا يرتع ويلعب وإنا له لحافظون۔ یعقوب علیہ الصلوۃ والسلام ووٚن پننیو 10 نیٚچویو، أرسله معنا غدا، تَلہٕ سا یہِ یوسف صٲب سوزُن کٔمِس سۭتۍ؟ اَسہِ سۭتۍ۔ يرتع ويلعب۔ یہِ کرِ ہا نژنا بیٚیہِ گِنٛدنہٕ ہنا تَتہِ۔ یعنی گِنٛدِ ہا۔ کُس گِنٛدِ ہا؟ نبی سٕنٛدۍ 10 شُرۍ، بیٚیہِ اوس وۄنۍ یہِ کٔہِم شُر، بنیامین اوس لۄکٹُے، یہِ کٔہِم شُر تہِ اوس نیُن گِنٛدنہٕ خٲطرٕ۔ گوٚو گِنٛدنُک لفظ گوٚو استعمال۔ یہِ ما چھُ گِنٛدُن أزۍ یوت وۄنۍ؟ یُس أسۍ اولمپکس چھِنہ وٕچھان، اولمپیا، روٗمس اندر چھُ 3000 ؤری برونٛٹھ، 3000 ؤری برونٛٹھ چھُ روٗمس اندر یُس اولمپیا چھُ، مطلب أکِس پہاڑس اوس ناو اولمپیا، تَمہِ کِسٕے دامنس تل یُس اکھ مٲدان اوس، تِم ٲسۍ نہ سمجھان، روٗمن ٲسۍ سمجھان، یَتھ نہ گرٛیٖس أسۍ وَنان چھِ، تِم ٲسۍ سمجھان کہِ بہتریٖن چیٖز، مطلب یہِ اوس تِہُنٛد تصوُر 3000 ؤری برونٛہہ کہِ اِنسان سُنٛد صحت اگرے ٹھیٖک آسہِ نہ، یہِ ہسا چھُ بڑٕ اصل خوشحٲلی ہُنٛد اکھ راز اکھ۔ تِم ٲسۍ تَمہِ خٲطرٕ کیٛاہ کران؟ دَپان، گِنٛدُن کٔرِو، گیمہٕ گِنٛدِو۔ مثلاً، یہِ اوس تِمن اکھ سلوگن اکھ پننہِ جایہِ۔ تہٕ کَتھ چھِ وَنُن کہِ یہِ گِنٛدُن چھُنہٕ کانٛہہ دَپہِ ہَتھ، یہِ چھُ اَسہِ یَنہٕ پٮ۪ٹھ یہِ ٹِکہٕ باغ بَنیو تہٕ نِکہٕ باغ بَنیو، تَنہٕ پٮ۪ٹھ چھُ گِنٛدُن، یور چھُنہٕ کٲنٛسہِ پَیی۔ نہ، نہ، نہ۔ یہِ چھُ ایرسٹوٹل، سیکراٹ، یِم 3000، 4000 ؤری برونٛٹھ ٲسِن، تَمہِ زمانہٕ برونٛٹھ تہِ اوس، یعنی یَنہٕ پٮ۪ٹھ اِنسٲنیت چھِ، تَنہٕ پٮ۪ٹھ چھُ گِنٛدُن تہٕ رِنٛدُن۔ تۄہہِ آو میٛٲنۍ کَتھ ذہنَس منٛز آسہِ؟ کَتھ کیٛاہ چھِ چَلان وۄنۍ؟ ییٚلہِ ابو جہل، عتبہ، شیبہ گِنٛدان اوس، یہِ کَتہِ اوس گِنٛدان؟ خانہ کعبہ کِس، مطلب، صحنس نزدیٖک، دٔچھُن کھووُر گوٚو۔ پتہٕ ییٚلہِ گرم آسہِ ہا گژھان، تِم کتہِ ٲسۍ بیٚہوان؟ خانہ کعبہ چہِ لبہِ سۭتۍ ڈوٚکھِس، مطلب، ٹھنڈی کرنہٕ خٲطرٕ۔ یِتھی عزتہٕ والی جاے۔ اچھا، موٗدۍ جنتس گژھِ نا؟ عزت چھُکھا کِنہٕ بے عزتی چھِ؟ بے عزتی چھِ۔ نیٖتون میون بلال ابن رباح رضی اللہ تعالیٰ عنہ، بلال حبشی، کرٛہنہِ ژمہِ ہُنٛد صحابی رضی اللہ عنہ، غلام در غلام زندگی کیٛاہ کران؟ بسر کٔرمٕژ۔ اِتھیوپیہُک روزن وول، یتھ أسۍ پریزنٹلی کیٛاہ چھِ ونان؟ اِتھیوپیا۔ یہِ چھُ افریقہ کانٹِنینٹس منٛز چھُنہ یِوان حض اِتھیوپیا۔ صومالیاہس ہُکُن لڑی چھُ وۄنۍ حض۔ اگرے مصر بۄن گٔژھِو، پتہٕ روانڈا، پتہٕ چھُ تتہِ یِوان اِتھیوپیا۔ اتھ ٲسۍ برٛونٛہہ زمانہٕ ونان حبشہ۔ أسۍ ونان حبشہ، حبشہ، حبشہ۔ اِتھیوپیا چھِ آز پریزنٹ تتھ ونان۔ اتہِ کُے روزن وول چھُ بلال اصلی۔ کرٛہنہِ ژمہِ ہُنٛد، یِتھ پٲٹھۍ یِمن یہِ کرٛہِنۍ چھِ لٔگِتھ پلو، امہِ کھۄتہٕ کرٛہُن اوس رضی اللہ تعالیٰ عنہ بلال سُنٛد۔ ایمان اوٚن نا؟ ایمان اوٚن۔ تمہِ پتہٕ فرموو سردارن علیہ الصلوۃ والسلام، اکہِ دۄہ ووٚن أکۍ صُبحٲے، دوٚپنس، یا بلال، اے بلال صٲب، رأیتنی، مےٚ ہسا وُچھ پنُن پان، یعنی مراد چھُ خوابس اندر، مےٚ ہسا وُچھ پنُن پان بہٕ جنتس منٛز دٲخل گژھان، خوابس منٛز حض۔ اور مےٚ سۭتۍ ٲس کٔمۍ سٕنٛدۍ تام قدمن ہٕنٛز، مطلب، آہٹ، ٹھک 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 ٹھک، امِچ آواز گژھان سۭتۍ۔ مےٚ ہسا پرٛژھ، مےٚ سۭتۍ اوس، تٔمۍ دوٚپ مےٚ، یہِ کُس؟ فرموو، یہِ ہسا چھِ بلال صٲبنٮ۪ن قدمن ہٕنٛز آواز، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بلال صٲب ییٚلہِ بوٗز، سُے ووٚد، ودیٛا نہ۔ دوٚپُن، بہٕ حض چھُس عام انسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی مکٕکۍ قریش کیٛاہ ٲسۍ سمجھان تٔمِس؟ ؤسِتھ غلام، نوکرن ہُنٛد نوکرا مثال، مگر عظمت کیٛاہ چھِ رۄبس نِش؟ دُنیہٕکۍ لُکھ کٕمن عزت کران؟ ابو جہل، عتبہ، شیبہ، ربیعہ، ابو لہب۔ اللہ تعالیٰ کٔمِس وقار دِوان؟ یعنی نہ اوس أمِس مکانہٕ ٹھیٖک ٹھاک، نہ اوس أمِس اوٗنٹ تہٕ گُرۍ پنٕنۍ، مطلب، یہِ اوس غریٖبو منٛز اکھ غریٖبا ابتداہس اندر۔ سبحان اللہ العظیم۔ مگر فرماوان حاتم، دپان، ییٚلہِ مےٚ لُکھ وٕچھ نا پننٮ۪ن مکانن، گرِکٮ۪ن، حسب و نسبس، پننِس کاروبارس، پننہِ نوکری، نہ حض، بہٕ چھُس فلٲنۍ ڈپارٹمنٹس منٛز کٲم کران، مےٚ چھُ یوٗتاہ، مطلب، مےٚ چھُ یہِ پوسٹ۔ مثلاً، ٹھیٖک چھُ، جزاک اللہ خیر۔ امہِ سۭتۍ کیٛاہ چھُ کران؟ یہِ چھُ باقین کیٛاہ زانان شاید؟ أڑۍ نہ أڑۍ، تِم کیٛاہ زانان باقین؟ ؤسِتھ، ونان، ییٚمِس کیٛاہ چھِ حیثیتٕے مےٚ برونٛٹھ کَنہِ؟ کم از کم ییٚلہِ بہٕ بتہٕ کھیٚمہٕ، یہِ تھٲیزٮ۪ن مےٚ برونٛٹھ کَنہِ، یہِ تھٲیزٮ۪ن ہُکُن پہم، مےٚ تھٲیزِ بدل کمرس منٛز۔ اَڑٮ۪ن چھُنہ یہِ تہِ بعضی وقت تصور آسان۔ حاتم دپان، ییٚلہِ مےٚ یہِ وُچھ نہٕ لُکن اندر یہِ چیٖز، پتہٕ ییٚلہِ مےٚ رۄب سٕنٛدِس پٮ۪ٹھ قولس پٮ۪ٹھ نظر پیٚیہِ کہِ ان اکرمکم عند اللہ اتقاکم، تۄہہِ منٛز چھُ the esteemed one، عزتہٕ وول ساروی کھۄتہٕ سُہ یُس یوٗتاہ مُتقی آسہِ۔ مےٚ دوٚپ پانہ، ییٚتہِ چھِنہٕ نوکری، گٲڑۍ، امیٖری، بادشاہ، باغ، بال کِس، یہِ ہسا یہِ، مطلب، پیلسس اندر بسُن، یہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِ دربارس منٛز کرائٹیریا عزت حٲصِل کرنُک۔ تتہِ کیٛاہ چھُ عزت کرائٹیریا حٲصِل کرنُک؟ التقوی۔ دپان، فعملت فی التقوی۔ دپان، امہِ پتہٕ حض لوٚگ مےٚ میانہِ وۄستادا تقواہس پٮ۪ٹھٕے کٲم کرٕنۍ۔ مےٚ دوٚپ پانہ، لاگ ژٕ رۄب سٕنٛدِس تقوی گُزٲری کُن یُن۔ کیٛازِ عزت چھُے کتہِ روزن وول؟ أتھۍ تقواہس منٛز۔ عزت چھُے نہٕ فلٲنی فلٲنی فستٲنی کامہِ حسب و نسبس اندر۔ نہ۔ اور حتى أكون عند الله، دَپان تاکہِ بہٕ گژھٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز بَنُن كريما۔ کیٛاہ گژھٕ بَنُن؟ عزت وول، یعنی ییٚمِس کرم کرِ اللہ جل وعلا۔ یہِ چھِ کٔژِم نصیحت؟ ژوٗرِم نصیحت حاتم الاصم کٔمِس نِش ہیٚچھان؟ پننِس استاد حضرت شقیق البلخی یَس برونٛہہ کَنہِ بیان کران کہِ 33 ؤرین اندر کیٛاہ وُچھ مےٚ۔ یعنی یہِ چھُ دراصل چھُ اَتہِ تران فِکرِ کہِ أمۍ چھِنہٕ ٲٹھ مسلہٕ کٲشِر پٲٹھۍ ہیٚچھمٕتۍ کینٛہہ۔ أمۍ چھُ پوٗرٕ علمُک احاطہٕ ٲٹھن مسلن منٛز بنٛد تھوٚومُت۔ کٲشِر پٲٹھۍ أمۍ چھِ بٔڑۍ دۄگوٗن أنۍمٕتۍ، بَجہِ ٹینکی بنامژٕ۔ تِمن چھِنہٕ ٲٹھے ناو تھٲومٕتۍ۔ دوٚپُن، یَتھ ٹینکی منٛز چھُ سورُے ییٖژ ہن چھُپِتھ۔ ہۄتھ ٹینکی، مطلب، أمۍ چھُ پوٗرٕ احاطہٕ کوٚرمُت ٲٹھنٕے ناوَن پٮ۪ٹھ، پوٗرٕ علمَس، پوٗرٕ دُنیہکِس مقصدس، یہِ چھُ مُراد حض۔ نہ۔ اور يا بني وما هي المسألة الخامسة؟ اَسا میانہِ ٹاٹھہِ گوٚبریا، ہُہ چھُنہ یہِ بنہٕ شقیق بلخی بوزان، تٔمِس چھُنہ دَپان، یارٕ، یہِ چھُ بدل پٲٹھۍ مےٚ بدل سالہِ یِم کَتھٕ وَنان۔ دَپان چھِ، اچھا، پوٗنٛژِم مسلہٕ کیٛاہ چھُ؟ یا یورَے لوٚگُس وَننہِ۔ دوٚپنَس، والمسألة الخامسة التي تعلمت في هذه المدة، یُس مےٚ پوٗنٛژِم مسلہٕ یَتھ مُدتَس اندر، یَتھ وقتَس، پیٖریڈَس اندر، 33 ؤرِیَن ہٕنٛدِس مُدتَس منٛز ہیوٚچھ، أني نظرت في الخلق۔ مےٚ ہسا وٕچھ لُکھ، لُکن کُن دِژٕم نظرا، پننِس گامس، محلس، علاقس، عربن، عجمن، ہوورٮ۪ن، گرِکٮ۪ن، یورٕکٮ۪ن، مطلب لُکن کُن دِژ مےٚ مجرد نظر۔ اور مےٚ کیٛاہ لٔبۍ لُکھ؟ وهم يطعن بعضهم في بعض۔ یہِ وٕچھُم طعنہٕ یہِ اکھ دِوان ییٚمِس، یہِ اکھ دِوان، ہے کیٛاہ بیوقوٗف انسان، نان سینس انسان، پَیی چھَس نہٕ کُنِچ، ذلیل انسان۔ چھِنہ طعنہٕ دِوان اکھ أکِس۔ اور ويلعن بعضهم بعضا، لعنت اکھ أکِس سوزان۔ ہے پیٚیہِ تٔمِس ترٛٹھ۔ یعنی لُکھ ییٚلہِ أسۍ وٕنۍ چھِنہ پانہٕ ؤنۍ، بہٕ چھُس آسان کٔمِس وَگوٗ کَڑان؟ ییٚمِس۔ یہِ کٔمِس کَڑان؟ مےٚ۔ ہُہ کَڑان مےٚ، یہِ کَڑان أمِس۔ یعنی لُکھ چھِ اَکھ أکِس طعنہٕ آسان دِوان۔ نہ حض، کٔمۍ سُنٛد چھُکھ ژٕ کَتھ کَران؟ کیٛاہ رووُے ژےٚ؟ ژےٚ چھُتھ نہ بوٗزمُتُے؟ اعوذ باللہ من، یہِ چھُنہ یی أسۍ کَران۔ ژٕ کٔمۍ سٕنٛز کَتھ کَران؟ یعنی طعنہٕ دِوان اَکھ أکِس، چھِنہ حض دِوان؟ دَپان مےٚ وٕچھ لُکھ یی طعنہٕ دِوان۔ سُہ حض چھُ یہِ بیرٕ ژوٗر نمبر اَکھ۔ بیٚیہِ چھُنہٕ لوٚگمُت بٲنٛگۍ مسجد، بیٚیہِ چھُنہٕ لوٚگمُت خطبہٕ دیُن، بیٚیہِ چھُنہٕ لوٚگمُت اِمام، بیٚیہِ چھُ درسگاہ پرناوان۔ وۄنۍ کَرٕ بہٕ یِمَے ناو پَنٕنۍ، مطلب، یہِ چھُ سونُے کار۔ کھُکُل تہِ کھیوٚوُن میونُے، بیٚیہِ کوٚرُن قرآنِ مجیٖد، بیٚیہِ کوٚرنم ویوٚٹھ قسم، دوٚپُن، نہ حض، ژٕ وَن مےٚ کوٚت چھُ گژھُن۔ مطلب، أسۍ کیٛاہ چھِ، مُراد کیٛاہ چھُ مےٚ یہِ اَصٕل مُراد؟ یہِ کَرَن بہٕ کیٛاہ حض ہُمِس، ژےٚ وٕچھتھ حض أمۍ سُنٛد بنٛگلہٕ؟ نہ حض، کر صفٲیی وۄنۍ۔ وۄنۍ اَصلی آو کَتہِ؟ ژوٗر بدماش۔ یوٚتَتھ تانۍ نہٕ غریٖبَن دۄن ہوٚٹ ژَٹہِ، توٚتام بَنایہِ مکان کانٛہہ۔ ییٚتہِ نَے دیوارَس ہیٚکہِ سیٖر لٲگِتھ۔ یہِ چھُنہ اَسہِ، اَتھ چھِ وَنان، یِم چھِ پھَٹان یِم کَتھٕ۔ حقیٖقت چھَنہٕ یہِ۔ چھُنہ مِثال، تۄہہِ چھو مےٚ کَتھ سَمجھ یِوان؟ دَپان، مےٚ ہسا وٕچھ لُکھ نہ اَکھ أکِس طعنہٕ آسان دِوان، اَکھ أکِس کٲشِر پٲٹھۍ کیٛاہ ژَٹان؟ وَگوٗ کَڑان، ژٲنٛگِج کَڑان اَکھ أکِس۔ اور وأصل هذا كله الحسد۔ دَپان، یۄس اَمِچ یہِ بُنیاد چھَنہ، یہِ کیٛاہ چھُ اَصلی؟ حسد، یعنی بد یُن۔ أمِس چھُنہٕ ژَکہِ کٔمۍ سُنٛد حسد، مےٚ چھُ یِوان بشیٖر صٲبُن بد۔ وۄنۍ چھُس بہٕ حضرتن ناو کران ییٚمِس نِش، أمِس ہتا یارٕ ژٕ کٔمۍ سُنٛد کَتھ کَران؟ یا یہِ چھُ مےٚ مُتعلِق وَنان، ہتا ژٕ کٔمۍ سُنٛد کَتھ کَران؟ ژےٚ چھے نہٕ پَیی۔ ژےٚ کیٛاہ چھُ مےٚ مُراد؟ مےٚ چھُ أمۍ سُنٛد یِوان بد، أمِس چھُ یِوان میون بد، مےٚ چھُ یِوان تُہُنٛد بد، أمِس چھُ۔ وۄنۍ چھُنہٕ أسۍ وَگوٗ ژَٹان۔ اَکھ أکِس کیٛاہ ژَٹان؟ دَپان یُس یہِ طعنہٕ بٲزی چھَنہ لُکھ اَکھ أکِس کَران، اَصٕل مُراد چھُ آسان، أمِس چھُ آسان بد أمۍ سُنٛد ژَکہِ یِوان۔ اچھا، کُنہِ ساتہٕ چھُ تٔمِس، اکثر لُکھ چھِ أسۍ وٕچھان پانہٕ ؤنۍ بِہِتھ آسان، مطلب نارمل چھُ کانٛہہ رُت اِنسان، تہٕ اَمہِ پَتہٕ چھُ یورٕ، نہ حض، السلام علیکُم، تُہۍ چھِو حض فلٲنی؟ اہن حض۔ نہ حض، فلٲنی زٲنِو نا، یُس حض تُہۍ، اہن حض، نہ حض، تُہۍ کیٛاہ وَنان؟ تہٕ نہ حض، سُہ چھُ مےٚ دوس، سُہ حض چھُ مےٚ یارِ کَن، بَڑٕ اِنشاء اللہ رُت موہنیوٗ حض چھُ سُہ میٛانہِ آسان۔ نہ حض، ژےٚ چھے نہ حض، کِہیٖنۍ حض، کِہیٖنۍ حض، کیٛاہ حض کَتھٕے؟ ووٚنُن نہٕ کِہیٖنۍ، مگر پھاس ترٛووُن تیُتھ، ہُہ چھُ وۄنۍ پانَے سونٛچان، یا چھُ سُہ بدماش، یا چھُ سُہ قٲتِل، یا چھُ سُہ زِنٲے، یا ژَکہِ نہٕ کِہیٖنۍ۔ کٔمِس سُنٛد نہ حض وَنان، ہَتہٕ حض کیٛاہ کَتھٕے تہٕ نہ حض کیٛاہ، نہ کہِ استغفر اللہ، مےٚ گوٚو غلط وَنُن حض کِہیٖنۍ حض، واللہ۔ مطلب، أمۍ، اگر أمِس یہِ وَنہِ ہا نہٕ تٔمۍ کیٛاہ کوٚر، سُہ اوس توتہِ پیوٗنٛت کھنٛڈٕے۔ أمۍ تھوٚو یہِ کٲشِر پٲٹھۍ منٛز سمندرس۔ یہِ چھُ ہورٕ چٮ۪ن لہرن دِوان، یہِ آسہِ یِہوٚے، یورٕ چٮ۪ن لہرن دِوان، یہِ آسہِ یِہوٚے۔ ژےٚ کیٛاہ چھُے مُراد؟ حالانکہِ چھُنہٕ أمِس اندر یہِ مسلہٕ، مگر یہِ چھُ مےٚ حسد أنٛدٕرۍ کِنۍ، یہِ چھُ دَپان، کُنہِ پٲٹھۍ گوٚژھ یہِ تباہ تہٕ برباد۔ امام حاتم الاصم وَنان، دَپان، یی لوٚب مےٚ لُکن اندر اکھ أکِس وَگوٗ کَڑان۔ مُراد، اصل مقصد یا بُنیاد کیٛاہ چھِ اَتھ؟ حسد، بد یُن اکھ أکۍ سُنٛد، پتہٕ کران ناو کرایہِ بدل۔ اچھا، دپان، ثم نظرت إلى قول الله تعالى عز وجل۔ دپان، تمہِ پتہٕ پیٚیہِ مےٚ نظر کُکُن؟ اللہ تعالیٰ سٕنٛدِس قولِ مبارکس کُن۔ نحن قسمنا بينهم معيشتهم في الحياة الدنيا۔ رۄب دپان، أسی چھِ دُنیہٕچہِ زندگی اندر معیشت تقسیٖم کران۔ یِمن چھُ باغ، اَسہِ چھُنہٕ باغٕے۔ یِمن چھِ گٲڑۍ، یِمن چھِنہٕ گٲڑی۔ یِمن چھُ تِژھِ جایہِ مکان، تَتھ چھِ دَپان، "نہ، ژٕ کٕنکھا یہِ اَکھ کوٗن، بہٕ دِمَے 50 لَچھ رۄپیہِ۔ اگر حظ دٲر ہٮ۪تھ کٕنکھ تہٕ 1 کَرور دِمَے، بہٕ حظ ژھٕنہٕ ہا دُکان پیوٗنٛت کھنٛڈ بَنٲیِتھ۔" ہُہ دَپان، "نہ حظ، اگرے جاے پاے شُرۍ بٲژ ہٮ۪تھ تہٕ کٕنن نہ، اَسہِ یِن نہٕ 10 لَچھ کِہیٖنۍ۔" مثال، ییٚمِس کیٛاہ، یہِ چھُ بٔڑ سون اوسمُت ذلیٖل خار، اَسہِ ہا نہ بازر کُن ووٚتھمُت، بیوٗٹھ أتھۍ گامَس منٛز ییٚتی بَلاے لَگنہِ، تۄہہِ چھُو وٕچھمُت یہِ؟ طیب۔ اور ییٚمۍ أنۍ نہ گٲڑۍ، ییٚمۍ بنوو نہ نوٚو مکان، ییٚمۍ کوٚر نہ نوٚو کارٕبار سٹارٹ، مےٚ کیٛاہ چھُ أنٛدرۍ کِنۍ گژھان؟ حسد چھُنہ؟ دَپان حاتم، ییٚلہِ مےٚ یہِ کنڈِشن وٕچھ نہ لُکن اندر، اَمہِ پتہٕ پیٚیہِ مےٚ نظر قرآنِ کریٖم کِس آیتس کُن۔ رۄب چھُ وَنان، أسی چھِ دُنیہٕچ معیشت، پراپرٹی لُکن اندر تقسیٖم کران۔ ییٚمِس تھوٚوُن باغ، ییٚمِس تھوٚوُن باغ، ییٚمِس تھوٚوُن کیٛاہ تام، ییٚمِس تھوٚوُن نہٕ کیٛاہ تام، ییٚمِس تھوٚوُن ہُہ چیٖز، ییٚمِس تھوٚوُن نہٕ یہِ چیٖز کِہیٖنۍ۔ یہِ کٔمۍ سُنٛد تقسیٖم آوری چھِ؟ اللہ جل وعلا سٕنٛز تقسیٖم آوری۔ مثال کے طور پر، یہِ تہِ چھُ مُراد، تۄہہِ ما زاو کانٛہہ بادشاہ سٕنٛدِس گرس اندر؟ تُہۍ چھِو بادشاہ سٕنٛدۍ نیٚچی۔ تُہُنٛد کیٛاہ چھُ اتھ منٛز دخل نہ تۄہہِ تُہُنٛد؟ نہ حظ، مےٚ پتہٕ اینٹرنس فارم بوٚرُے أنٛدری تہٕ مےٚ دوٚپُس، "رۄبا، وۄنۍ اگرے مےٚ پاس کوٚر تہٕ تیٚلہِ نِنۍ ژےٚ بٔڑِ گرٕ، بڑِ گرٕ کٔرۍ زِ مےٚ ژٕ زیورٲزی۔" تہٕ ہُہ اکھ حظ گوٚوُے فیل، سُہ زاوُے فقیٖر سٕنٛدِ گرِ۔ یہِ چھا یی گژھان؟ تی چھا حظ گژھان؟ مطلب، تۄہہِ ما زاو کانٛہہ أمیٖر گرِ؟ تٔمِس أمیٖر گرس منٛز زیننہٕ کہِ وجہ تٔمۍ سُنٛد کیٛاہ چھُ تَتھ منٛز مُداخلت تَتھ أمیٖر گرس منٛز زیننَس؟ کانٛہہ زاو تۄہہِ منٛز افقر الناس، افقر الاشخاص منٛز، یعنی یِم تہِ اشخاص منٛز چھِنہ تَتھ منٛز فقیٖر کُنہِ علاقس منٛز، یہِ زاو تٔہنٛدی مَرِ۔ أمِس کۄس غلطی چھِ، یہِ زاو غریٖب سٕنٛدِ گرِ؟ أمۍ سُنٛد یَتھ منٛز مُداخلت کانٛہہ؟ یہِ کٔمۍ سُنٛد یَژھُن چھُ؟ یہِ کٔمۍ سُنٛد یَژھُن چھُ؟ یہِ چھُ رۄب العالمین یَژھُن۔ یعنی تۄہہِ ما نہ حظ فلٲنۍ چھُنہ گاڑِ کھسان؟ تہٕ یارٕ، أمِس حظ چھِ یہِ مٲلۍ سٕنٛز پراپرٹی۔ یِمن چھُ وٕنکیٚنَس تہِ 1800 کنال زٔمیٖن۔ یِمن چھُ وٕنکیٚس تہِ۔ نہ حظ، أمِس کوتاہ تَرِ؟ اَتھ چھُ مٔنڈی پٮ۪ٹھ اَنُن مُنُش، یُس اَتھ حِساب کَرِ، أمِس کوتاہ تَرِ۔ ژٕ چھُکھا وَنان؟ یعنی یوٗت چھُ أمِس ہٲبَتھ گژھان۔ یہِ چھُنہ ژےٚ یہِ حسدٕنی کَتھ وَنان۔ اَدٕ تۄہہِ کیٛاہ تَرِ وۄنۍ؟ نہ حظ، أسۍ چھِنہ بازرٕے۔ أسۍ حظ تہٕ کوچَس منٛز بَسان۔ تَتہِ حظ چھُ بہٕ یِتھ پٲٹھۍ کھوٚل اَژُن۔ اَتھ چھُ تَتھ کوچَس اِنسان واتان۔ بیٚیہِ حظ آسان نالہِ پالہِ مٔکرِ، نہ حظ، تَتہِ چھُ کرٛہُن ماز، میٛادَے پھَٹان یوٗرۍ۔ ہُہ چھُ دَپان، "او، بہٕ تے گامکُے آسہٕ ہا، واے واے، اَسہِ کیٛاہ گوٚو اَسہِ بازرٕ کٮ۪ن؟ اَسہِ نَے کِہیٖنۍ، اگرے مکانَس لَگہِ نہ کٲشِر پٲٹھۍ اَڑَس منٛز اللہ ترٛٲوِن نار، ہو، تہِ نیرِ ڈوٚنۍ پایہِ تام ژھَٹھ سٲرسٕے۔" بہٕ چھُس مثال کران بیان، حسد اللہ تعالیٰ کٔرِنۍ سارنٕے رٲضۍ، بہٕ چھُس مثال وَنان۔ دَپان، نہ حظ، یِم سٲنۍ آسہِ ہا نہ واش کوٚڑمُت، گژھِ ہا نہ دوٗر۔ تھوڑا کَرِ ہن ییٚتہِ ژۄپٲرۍ آسہِ ہا مکان یَلہٕ، زٔمیٖن یِم کنالا آسہِ ہا، جوڑا تر أنۍ أنۍ۔ یعنی أمِس کیٛاہ چھُ گژھان؟ ہُہ حظ أمیٖر سٕنٛدِ گرِ زامُت، بہٕ غریٖب سٕنٛدِ گرِ زامُت، حسد چھُنہ مےٚ أنٛدرۍ گژھان پٲدٕ۔ اے اِنسان، مہ کر ژٕ حسد۔ بلخ وَنان حاتم، حاتم الاصم، دَپان، ییٚلہِ مےٚ وٕچھ نہ رۄب دَپان، أسی چھِ تقسیٖم آوری کران معیشتٕچ دُنیاہَس اندر۔ یہِ کٕہٕنٛدِ زیٚیہِ، یہِ کٕہٕنٛدِ زیٚیہِ، یہِ کٕہٕنٛدِ زیٚیہِ، یہِ کٕہٕنٛدِ، اَتھ منٛز چھُنہٕ تُہُنٛد مُداخلت۔ مےٚ دوٚپ، ہتو پانا، بہٕ کیٛازِ حسد ہُمِس سۭتۍ کرٕ؟ ہُمِس چھُ یوٗتاہ بوٚڑ مکان، ہُمِس چھُ یوٗتاہ بوٚڑ باغ، ہُمِس چھُ ییٖژاہ بٔڑ گٲڑۍ، ہُمِس چھُ یُتھ کار، أمۍ سُنٛد نیٚچوٗ چھُ، یہِ چھُ عٲشی عٲش کران، مےٚ کیٛازِ أمۍ سٕنٛدِ نیٚچوِ حسد کرُن؟ یہِ کُس چھُ یژھان؟ ہاں؟ یہِ چھُ اللہ تعالیٰ یژھان أمِس یِم عٲش کرناوُن۔ مےٚ چھِنہٕ یَتھ منٛز غُربت، بہٕ کیٛازِ کرٕ ہُمِس حسد؟ ہُمِس نے بِچٲرِس اَتھ منٛز کانٛہہ خطٕے چھُ، بہٕ کرٕ ہا أمِس سۭتۍ حسد؟ اور یہِ چھُ رۄب سٕنٛز مرضی۔ وۄنۍ دَپہِ کانٛہہ، تیٚلہِ چھا یہِ خطا رۄبَس؟ نعوذ باللہ، رۄبَس ما چھُ خطا؟ یہِ کینٛژھا غریٖبَس دِنہٕ آو تہٕ رَٹنہٕ آوُس، ییٚمِچ تٔمِس بِچارَس دُنیاہَس منٛز کیٛاہ آو تھاونہٕ؟ پَتھ۔ أمیٖرَس یہِ دِنہٕ آو۔ وٕچھِو، یہِ تہِ کٔرِو نہٕ تُہۍ پریشان کینٛہہ۔ کانٛہہ دَپہِ پَتہٕ، مولوی صٲب، حسد وغیرہ تہٕ برداشت کوتاہ کَرو؟ نہ حظ، پھٹنہٕ سۭتۍ چھُ اِنسان یِوان۔ اَسہِ چھا دۄہَے لُکَس گردِ کھیٚنہِ؟ مثال حظ، مثال۔ چھُنہ اِنسان حظ، وۄنۍ کوتاہ کَرو برداشت؟ یاد تھٲیزیو، اگر تُہۍ ایٖمان وٲلۍ، اگر أسۍ ایٖمان وٲلۍ چھِنہ، اِنشاءاللہ چھِ سٲری ایٖمان وٲلۍ، اِنشاءاللہ۔ میٲنۍ نبی سردارن فرموو علیہ الصلوۃ والسلام، يدخل الفقراء الجنة قبل الأغنياء بنصف يوم۔ غریٖب مومن گژھن جنتس منٛز دٲخل أمیٖر مومنو برونٛہہ، اَڑی دۄہ بعد، اوٚڑ دۄہ برونٛہہ گژھن تِم دٲخل۔ اور قیامتُک دۄہ کوٗتاہ بوٚڑ آسہِ؟ 1000 سنة، 1000 ؤری۔ نصف کوٗتاہ گوٚو؟ یعنی 500 ؤری یُس اَسہِ دُنیاہُک ڈیوٗریشن چھِ، 500 ؤری برونٛہہ گژھِ غریٖب مومن جنتس۔ امیر مومن گژھِ جنتس مگر فُل 1000 ؤری پتہٕ۔ امیر مومنن کۭتِس کالس چھِ دُنیاہس منٛز عٲش تہٕ عشرت کٔرمٕتۍ؟ یہِ چھَنا فی الحال کرو أسۍ پننہِ اُمتٕچ کتھ۔ کۭتِس کالس حض کرِ؟ 60 ؤری، 70 ؤری گوٚو طوفان۔ ہوٚتہِ کۭتِس غریٖبا ژٕ روٗدُکھ ہمیشہِ کتھ پٮ۪ٹھ؟ صبرس پٮ۪ٹھ۔ مگر حسد أمِس غریٖبس گژھِ آسٕنۍ، مگر کٔمۍ ووٚن سُہ شوٗب تہِ؟ یہِ گژھِ آسُن سُہ بیوقوٗف غریٖب، یہِ آسہِ حسدن کیٖنن، مطلب، سُہ وولمُت تہٕ ژوٚٹمُت۔ یہِ گژھِ آسُن دَپان، اَدٕ مےٚ چھُنہٕ رۄبَس سُنٛدُے خٲر آسہِ میٛانہِ خٲطرٕ۔ مےٚ سردارن نبیَن چھُ دوٚپمُت، ژٕ گژھکھ 500 ؤری برونٛہہ، نہ، مےٚ کیٛاہ اَمہِ کھۄتہٕ ضوٚرَتھ؟ الحمدللہ۔ مشقت چھِ محنت کَران، مگر تیٚلہِ تہِ چھُنہٕ أمیٖر بَنان۔ مگر أمِس چھُنہٕ أمیٖر سُنٛد مگر حسد یِوان، بغض یِوان، تٔمِس آسان پٔتۍ کِنۍ وۄگُن تہٕ وۄہوڑ کَڑان، تہِ چھُنہٕ یہِ بیوقوٗفی کَران۔ یہِ کوٗتاہ کال گژھِ برونٛہہ جنتس؟ تتہِ کرن أمیٖر تہِ تمنا، واے بہٕ گوٚژھُس آسُن دُنیاہس منٛز غریٖبٕے۔ کٔژن تام ؤرین ٲس غُربت تُلٕنۍ، ییٚتہِ آسہٕ ہا بہٕ کر ژامُت جنتس۔ وۄنۍ چھُ 500 ؤرین، اگرچہِ مومنہٕ سٕنٛدۍ انتظار کرُن 1000 ؤرِیَس، سُہ کوٗتاہ باسہِ تٔمِس؟ اکہِ نٮ۪مازِ پٮ۪ٹھٕ بیٚیہِ نٮ۪مازِ تام ییٖژاہ ڈیوٗریشن چھَنہ أکِس اِنسانَس باسان، تھٲیتو صُبح پٮ۪ٹھٕ پیشنَس یۄس زیادٕ ڈیوٗریشن چھِ آسان، یوٗتاہ ٹایم انتظار کرُن۔ یِژٕے ہن گژھِ أکِس مومنَس أمِس جنتس گژھُن چھُ، مگر تیٚلہِ تہِ گژھِ ہُہ، مگر ییٚلہِ ہُہ 500 ؤرین آسہِ نا، تٔمِس ترِ 500 ؤرین ہُنٛد تَتہِ 500 ؤری پھِرِ، دَپہِ، ہتہٕ حض، بہٕ کر گوٚوُس جنتس، ہُم چھا وُنہِ اوٗرۍ؟ کٲشِر پٲٹھۍ، مطلب، بہٕ چھُس وۄنۍ تخمیٖن بہٕ کران، تخمیٖن کران۔ ییٚلہِ أمیٖر گژھِ نا جنتس، غریٖبس کوتاہ کال گوٚو جنتٕکۍ مٮ۪وٕ کھٮ۪وان، عٲش کران، حورن سۭتۍ ووت أمِس کوتاہ کال؟ یہِ چھُس بہٕ تخمیٖن کران۔ یہِ جنتی وَنہِ أمِس، یا فلان، الآن دخلتم۔ اے فلان صٲبا، وۄنۍ ژایوٕ تُہۍ جنتس، وۄنۍ گٔیوٕ تُہۍ دٲخل۔ ہُہ کیٛاہ وَنہِ؟ اے نعم، الآن دخلنا۔ اہن حض، وۄنۍ ژاے أسۍ۔ وأنتم متى دخلتم؟ اچھا، تُہۍ کر ژایوٕ؟ تِمن چھِ چیٚٹۍ، تِم گٔنٛزراوَن دۄہ۔ اہن، تِمن کیٛاہ، تَتہِ چھُ اَمبہٕ کھٮ۪نَس، تَتہِ چھا کُلۍ گٔنٛزراوٕنۍ؟ دَپہِ، واللہ منذ زمان نحن فی الجنة۔ یہِ چھُس بہٕ تخمیٖن کٔرِتھ، سُہ سمجھن خٲطرٕ۔ اَدٕ حض، اَسہِ یہِ گوٚو زمانہٕ، یہِ چھَنہٕ چیٚٹیا ویٹیا ییٚتہِ گٔنٛزراونٕچ کینٛہہ۔ مےٚ کیٛاہ چیٚٹۍ گٔنٛزراونٕچ، یہِ کوتاہ کال؟ عٲشی عٲش، الحمدللہ۔ یا رب اجعلنا من اصحاب الجنة۔ رۄبا، اَسہِ تھاو جنت والٮ۪ن منٛز۔ اور دَپان امام بلخی، مےٚ دوٚپ پانہ، فترکت الحسد، دَپان مےٚ ترٛوو حسد پتہٕ کرُن۔ مےٚ دوٚپ پانہٕ، یہِ کتھ بٔلۍ بٔلۍ کران؟ یہِ چھُ أمیٖر، یہِ چھُ رۄب سُنٛد یژھُن، یہِ چھُ غریٖب، یہِ چھُ رۄب سُنٛد یژھُن۔ مےٚ کیٛازِ یی أمِس أمیٖر سُنٛد حسد تہٕ پننہِ غُربتُک یہِ ہسا یہِ چھُم پتہٕ بد یِوان کیٛاہ تام، یہِ کیٛازِ چھُ؟ مےٚ دوٚپ پانہٕ، یہِ چھُ رۄب سُنٛد یژھُن، پانہٕ کر سا یہِ حسد پننہِ دِلہٕ منٛز تہٕ دٮ۪ماغہٕ منٛزٕ نٮ۪بر۔ اور فرماوان، واجتنبت الناس، مےٚ دوٚپ، روز لُکن نِش دوٗرٕے۔ مطلب کیٛاہ گوٚو لُکن نِش دوٗر؟ مہ سَن لُکن ہٕنٛدِس پراپرٹی، ییٚمِس کیٛاہ، یہِ کَرِ مےٚ دٮ۪ماغ، یہِ کَرِ مےٚ دٮ۪ماغ خراب۔ بہٕ چھُس نہٕ لُکن سَننٕے، ژےٚ کیٛاہ حض چھُے، ژٕ کوٗتاہ چھُکھ زینان رٮ۪تس؟ اچھا، نہ، تنخواہ کٔژمہِ چھُو دِوان حض؟ چھُنہ اَڑٮ۪ن آسان، نہ، ژٕ چھُکھ میٛانہِ کھۄتہٕ نِوان 18,000 علاوٕ، ماشاء اللہ۔ یعنی بہٕ چھُس نہٕ وۄنۍ لُکن پرٛژھنٕے یہِ۔ کٲشِر پٲٹھۍ چھِ وَنان حاتم الاصم، دَپان مےٚ ترٛوو لوٗکن نِش اجتنابیت، مےٚ کٔر اجتناب۔ اجتناب مُراد چھُنہ کہِ بہٕ چھُس نہٕ لُکن سَمکھٲنی۔ یعنی دُنیٲوی مسائل، مطلب، نہ حض باغس تھل کۭژاہ کٔروٕ تہٕ یُہُس کوتاہ دانہِ درٛاوٕ تہٕ بیٚیہِ کیٛاہ گُرۍ کۭتیٛاہ أنۍوٕ نٔوۍ کیٛاہ تام۔ مےٚ دوٚپ پانہ کھےٚ کَتھٕے، یہِ أمِس سوٗز تہِ سوٗزُن رۄبن برکت کٔرنَس، یہِ مےٚ چھُ تہِ چھُ رۄبن مےٚ پننہِ یَژھنہٕ سوٗزمُت، أتھۍ پٮ۪ٹھ کر ژٕ کنسنٹریشن، مۄکلاو کارٕے، مہ کر حسد۔ اگر أمِس پرٛژھکھ نہ، یہِ دَپی مےٚ چھِ 20 گُرۍ، ژٕ گژھی دَپی ہے یارٕ مےٚ نہٕ کھڑ تہِ کِہیٖنۍ گرِ تہٕ مےٚ چھِ 20 گُرۍ، تہٕ گژھی نہ حسد پٲدٕ۔ مےٚ دوٚپ پانہ مہ پرٛژھٕے وۄنۍ کٲنٛسہِ، کٔرۍ زِ خٲر پٲٹھا، خۄش تہٕ خۄشحال تھٲینو رۄب۔ یہِ چھُ حاتم الاصم رحمہ اللہ نصیحت أسۍ کران۔ اور امہِ پتہٕ فرماوان، واجتنبت الناس وعلمت ان القسمة من عند الله فتركت الحسد عني۔ مےٚ دوٚپ، ہتا یہِ تقسیٖم آورجی کٔمۍ سٕنٛز چھِ؟ رۄبہٕ سٕنٛز۔ مےٚ دوٚپ پانہ ترٛاو، کیٛاہ کرُن؟ حسد کرُن۔ نبی کریم صلی اللہ علیہ وسلم بنے رسول، بنے نا؟ مکٕکۍ لُکھ ٲسۍ دپان، دۄن گامن منٛز کیٛازِ آو نہٕ کانٛہہ أمیٖرا چُننہٕ؟ طائفہٕ تہٕ مکہٕ منٛز کیٛازِ آو حضرت محمد یتیٖم شُر صلی اللہ علیہ وسلم چُننہٕ؟ یہِ کیٛازِ آو نہٕ اَسہِ منٛز کانٛہہ رئیسا پیسا، ییٚمۍ سُنٛد مطلب ہٲبتھا دباوا اوس آسان؟ تِم کٔرۍ اَمی حسدن تباہ تہٕ تِمن اوس پیغمبرن حسد یِوان کہِ یہِ کیٛازِ بنیو پیغمبر؟ کۭتیٛاہ ذلیل ٲسۍ تِم۔ سبحان اللہ العظیم۔ تہٕ علی کل حال، المسألة السادسة، انشاءاللہ وقتس پٮ۪ٹھ گژھِ اَسہِ اختتام۔ اَسہِ کٔژِ بجہِ چھِ عشاء؟ انشاءاللہ، توٚتام مۄکلہِ انشاءاللہ۔ المسألة السادسة، دپان شیٚیِم مسلہٕ، یُس حض مےٚ ہیوٚچھ۔ انی نظرت الی الخلق، مےٚ دِژ لُکن کُن نظرا۔ یعادی بعضهم بعضا، یِم وٕچھِم دُشمنی کران اکھ أکِس سۭتۍ۔ دُشمنی حض دُشمنی کران۔ یہِ آسان ہُمِس تُلنہِ درٛامُت مارنہٕ خٲطرٕ۔ نہ حض، مےٚ چھُ باسان سُے چھُ اصل کلپرٹ۔ یہِ گوٚژھ بلایہِ فلٲنی شامتٕے ہٹُن۔ مثال، یَتھ دُشمنی کران، نہ حض، تیٚلہِ گرِ کیٛاہ لگے بلاے کٲم؟ یُتھُے زَن سُہ سَمکھی، دِس زنٛگہٕ وۄکھُر، ژھُنُن پَتھر پٲے تٔتی، پھٔٹنَس کَلہٕ نَسیر۔ یُتھُے ژےٚ باسی نا سُہ یی اوٚتَن آب ژَٹنہِ، یِنہٕ ژٕ وَنٮ۪س تھاپڑ پاپڑ، ڈنٛڈٕ سۭتۍ تُلزِ کمرس، تٔمِس گژھِ نے سارے کمرٕچ أڈجہِ پھٕٹنہِ أتی۔ یہِ کیٛاہ چھُ مےٚ أنٛدٕرۍ کِنۍ؟ عداوت۔ یہِ چھُنہ دُشمنی۔ کٔمِس سۭتۍ چھُس بہٕ دُشمنی کران؟ اِنسان اِنسانس سۭتۍ۔ دَپس، ہُہ بَلایہِ دفعہ، ہُہ کھرن مےٚ دۄن أچھن۔ دُشمنی چھُس بہٕ لُکن سۭتۍ کران۔ دَپان، مےٚ وٕچھ لُکھ یی کران، اکھ أکۍ سٕنٛز دُشمنی اکھ کران۔ ونظرت الی قول اللہ، مےٚ دِژ مگر قرآنِ کریٖمس کُن پیٚیَم نظر۔ اللہ تعالیٰ چھُ ونان، "ان الشیطان لکم عدو فاتخذوہ عدوا۔" رب یُس ساروی کھۄتہٕ بہتریٖن مشورٕ دِنہٕ وول چھُ، خبیٖر چھُ۔ اے اِنسان صٲبا، ان الشیطان لکم عدو، شیطان چھُ تُہُنٛد کیٛاہ؟ دُشمن۔ فاتخذوہ عدوا، سُے بناوُن ژٕ پنُن دُشمن، سُے رٹُن ژٕ پنُن دُشمن۔ بہٕ چھُسن شیطان أتی ترٛاوان تہٕ بدل کُس تام پننُے نفر رٹان دُشمنی خٲطرٕ۔ حاتم دوٚپُن، "ہے تہٕ یارٕ، مےٚ سوٗنٛچ ہتہٕ حظ، مےٚ کیٛاہ گوٚو یہِ؟ مےٚ نے پزی مُسلمانس سۭتۍ دُشمنی کرٕنۍ، ہمسایس سۭتۍ دُشمنی کرٕنۍ، مےٚ کیٛاہ کوٚر أمۍ بِچٲرۍ؟ اصل چیٖز کٔمِس سۭتۍ پیوٚو؟ یُس مےٚ رۄبن دوٚپ، یُس چھُے چون، مطلب، سرٹنٹی چھِ اتھ قولس منٛز کہِ یہِ چھُ چون کیٛاہ؟ یہِ چھُ ہمیشہِ ژھٕنان ژےٚ زنٛگ کڑنہِ، یہِ چھُ ہمیشہِ ژھٕنان ژےٚ تباہ کرُن، برباد کرُن۔ کُس؟ الشیطان۔" دوٚپُن، حاتم، ییٚلہِ مےٚ یہِ بوٗز نا، فترکت عداوۃ الخلق، دَپان، مےٚ ترٛوو لُکن سۭتۍ، خلقن سۭتۍ دُشمنی کَرٕنۍ۔ مےٚ دوٚپ، بہٕ کیٛازِ تھاوٕ عداوت دُشمنی لُکن ہٕنٛز؟ مےٚ کیٛاہ گوٚو؟ مےٚ نے رۄب چھُ وَنان، ژٕ تھاو لُکن، رۄب چھُ مےٚ دَپان، ژٕ کٔمِس سۭتۍ تھاو دُشمنی؟ شیطان، تَتھ منٛز آیہِ نا پانَے شیطٲنیت تہِ۔ ییٚلہِ بہٕ شیطانَس سۭتۍ تھاوٕ دُشمن، شیطان کیٛاہ کَرِ؟ شیطانَس کیٛاہ چھُ پھٲلاوُن؟ شیطٲنیت چھِنہ، گوٚو سامنا بذات گوٚو شیطٲنیت سۭتۍ دُشمنی۔ یعنی اصل چیٖز چھُ تۄہہِ تہٕ مےٚ، یُس اَسہِ پننِس نفسس، پننہِ نفسُک شیطان مارُن چھُ، پننہِ نفسہٕ کِس شیطانس سۭتۍ ماشاء اللہ لڑ چھِ کرٕنۍ۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ یِہوٚے اِنسانس، یہِ حاتم الاصم دَپان، مےٚ ہسا ہیوٚچھ یی، میٲنۍ چھِنہٕ لُکھ دُشمن، یہِ حضرت، یہِ امام صٲب، یہِ خطیب صٲب چھُنہٕ میون دُشمن، میون دُشمن کُس چھُ اصلی؟ شیطان۔ اور مےٚ دوٚپ پانہ، فترکت عداوۃ الخلق، دوٚپُن، مےٚ دوٚپ أتی پانہ، ترٛاو سا لُکن ہٕنٛز دُشمنی کرٕنۍ۔ اور وتفرغت لعداوۃ الشیطان، امہِ پتہٕ گوٚوُس بہٕ خٲلص کٔمۍ سٕنٛدِ دُشمنی خٲطرٕ تیار؟ شیطان سٕنٛدِ خٲطرٕ کوٚر مےٚ فارغ پتہٕ پنُن پان، مےٚ دوٚپ، ژٕ باقٕے ترٛاوُکھ ژٕ أتی، ژٕ لاگ أمِس شیطان سۭتۍ دُشمنی کرٕنۍ۔ المسألة السابعة، سٔتِم مسلہٕ۔ أني نظرت إلى الخلق فرأيت كل واحد فيهم يكابد نفسه ويذلها في طلب الرزق۔ دپان، مےٚ ہسا دِژ لوٗکن کُن نظرا، لوٗکن کُن۔ امہِ پتہٕ دِژ مےٚ پرٛٮ۪تھ أکِس کُن نظرا۔ پرٛٮ۪تھ کانٛہہ شخص لوٚب مےٚ، یہِ چھُ پننِس نفسس یذلها، ذلیل کران پننِس نفسس۔ فی طلب رزق، کمہِ خٲطرٕ؟ رزقہٕ کہِ مطالبہٕ خٲطرٕ۔ حتى إنه قد يدخل فيما لا يحل له۔ اور بعض اوقات چھُ یہِ توٚت پٮ۪ٹھ تہِ واتان، یہِ نہٕ أمۍ سٕنٛدِ خٲطرٕ حلال چھُ آسان، یہِ چھُ حرامس پتہٕ تہِ گژھان نزدیٖک۔ کمہِ موٗجوٗب؟ رزقہٕ کہِ حصوٗلہٕ موٗجوٗب۔ ذلت مراد کیٛاہ گوٚو؟ یہِ چھُ پنُن پان تیوٗت ڈاوُن کران، ڈاوُن فال کران۔ اکھ گوٚو یہِ کٔمۍ سٕنٛدِ خٲطرٕ گوٚژھ یہِ کرُن؟ رۄب سٕنٛدِ خٲطرٕ۔ مگر یہِ چھُنہٕ کران رۄب سٕنٛدِ خٲطرٕ، یہِ چھُ گژھان پھلٲنِس، نہ حظ، تیٚلہِ کیٛاہ چھُ وَنان؟ نہ حظ، ژٕ وَن مےٚ کیٛاہ چھُ کرُن، بانہٕ چھَل، اَتھ گوٚو سٲری بانہٕ چھَل۔ اکھ گٔیو، مطلب، بہٕ چھُس سادٕ أمِس دوست چھُ، نہ حظ، ژٕ وَن مےٚ گوٚو، سُہ چھُ أمِس تُلان تہٕ ژھٕنان تھاپڑ۔ ہُہ چھُ بیٚیہِ تَس، وۄنۍ مثال، یعنی ذلیٖل کران پنُن پان، حرام کامہِ کران۔ یہِ چھُ أمِس دَپان، ژٕ کر شرک، اَتھ حظ بہٕ کرٕ تہٕ مگر پتہٕ کرِ کَتہِ تیٚلہِ کٲم؟ سبحان اللہ العظیم۔ یہِ چھُ پنُن پان تیوٗتاہ بے عزت کران، یہِ چھُ پننِس نفسس ذلتس اندر دٲخل کران۔ کمہِ موٗجوٗب؟ وٕچھِو، اکھ گٔے مٔزوٗرۍ کرٕنۍ حلال پٲٹھۍ، تتھ منٛز چھُ حرج کینٛہہ۔ بیٛاکھ گوٚو، یہِ چھُ بعض اوقات حرام کامہِ اندر واقع گژھان، دٲخل گژھان۔ کمہِ وجہ؟ حصوٗلِ رزقہٕ خٲطرٕ۔ یہِ چھُنہٕ وٕچھان حرام حرام کیٛاہ گوٚو، حلال حلال کیٛاہ گوٚو۔ یہِ چھُنہٕ، احل اللہ البیع وحرم الربا۔ اللہ تعالیٰ ہن کوٚر تجارت حلال، سوٗد کیٛاہ کوٚرُن؟ حرام۔ واریاہ لُکھ چھِ کران کٲم نا، پتہٕ کٔرۍ پٲٹھۍ نا قۄدٕ کٲجی کران۔ نہ حظ، تِم وَنان حظ، یہِ چھُ ییٚمہِ مسلُک یِتھ پٲٹھۍ۔ یَپٲرۍ نہ حظ کٔرۍ پٲٹھۍ سُہ بیان وونُن، ییٚمہِ ساتہٕ یِم یَپٲرۍ تاران یورٕ تہٕ أکہِ درٛاو نا سوٗد وۄنۍ حلال۔ نعوذ باللہ من غضب اللہ۔ یعنی کُنہِ پٲٹھۍ چھُ مےٚ سوٗد کیٛاہ کوٚرُن؟ حلال۔ وۄنۍ چھُس بہٕ یہِ بالُک ٹھیوٚنٛگ، یَتھ سۭتۍ تہِ یا بالُک چھُ تہٕ کُنہِ پٲٹھۍ چھُس بہٕ، مُفتی صٲب السلام علیکم، فلٲنۍ عٲلِم صٲب السلام علیکم۔ أمِس چھُ، یہِ چھُ کران کٲنٛسہِ، مطلب، عالمس فون، جزاک اللہ خیر، مطلب، سانیو اُستادو منٛز، مطلب، میانیو اُستادو منٛز چھُ کٲنٛسہِ کران فون، سُہ چھُ أمِس دَپان، "نہ سا، سوٗد چھُ گوٚبریا حرام۔" اَمہِ پَتہٕ چھُ کران، تۄہہِ ووٚنوُ نا حرام، وۄنۍ کیٛاہ ژھۄٹرا مال؟ نہ حظ، بہٕ کرے وۄنۍ ہُمِس بَلٲنِس بیٛاکھ۔ سُہ چھُ دَپان، نہ حظ، یہِ کیٛاہ چھُ؟ حرام۔ دَپان، نہ، ژےٚ چھُنہٕ یہِ یَژھان فتوا زانُن کہِ یہِ چھُ یَژھان بہٕ گوٚژھُس حرام کٲم کَرٕنۍ، مےٚ چھُ مَزٕ یہِ کھٮ۪نَس، مگر نہ، مۄٹہِ کٔمِس کھالان؟ أمِس چھِ تِمَن پرٛژھنہٕ برٛونٛہٕے پَتہ یہِ چھُ حرام، مگر یہِ چھُ ٲخِر نہ سُہ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ سردارن فرمو، نبی مختار محمد بن عبداللہ صلی اللہ علیہ وسلم۔ اور یتھ متعلق ونان چھُ، یہِ حدیث چھُ، یتھ پٮ۪ٹھ چھُ مدار، مطلب، یُس فقہُک مدار چھُ، دیٖنُک مدار چھُ، تِمو منٛز چھُ اکھ حدیث یہِ تہِ۔ دپان، أکِس انسان سٕنٛز بہتریٖن مُسلمان آسنٕچ حیثیت چھِ یہِ چیٖز کہِ سُہ آسہِ نہٕ مداخلتٕے تتٮ۪ن کران، ییٚتٮ۪ن نہٕ تٔمۍ سٕنٛز ٹانٛگ اڑاونٕچ ضروٗرت تہِ آسہِ۔ یا یہِ چھُ مُراد اَمیُک کہِ سُہ آسہِ سُہ چیٖز ترٛاوان، ییٚتٮ۪ن نہٕ تٔمۍ سُنٛد معنی آسہِ آسان۔ مطلب، سوٗد چھُ حرام، چھُنہٕ حظ؟ وۄنۍ چھُس بہٕ یژھان کٲشِر پٲٹھۍ، یہِ کیٛاہ چھُ حظ؟ ہاں، کَن۔ یہِ چھُنہ سیٚدِ پٲٹھۍ، نہ حظ، یہِ گوٚو کَن۔ یہِ کیٛاہ چھُ کَن؟ یہِ دِ یارٕ، یہِ کیٛاہ چھُس یہِ نَژناوان؟ نہ، یہِ چھُ ژَکہِ نہ کٲشِر پٲٹھۍ، کُنہِ پٲٹھۍ کَڑٕ ہا بہٕ اَتھَن نہ سۄ لُشہِ پاشا۔ رۄب دَپان، احل اللہ البیع۔ اللہ تعالیٰ ہن کوٚر حلال کُس؟ تجارت۔ وحرم الربا۔ سوٗد کیٛاہ کوٚر؟ یورٕ چھُ نیران کانٛہہ دَپان، نہ، ژٕ وَن لاجِک۔ ییٚمۍ حظ اوٚن 50 رۄپیَن، ہاں، چیٖز، اَمہِ پَتہٕ حظ کوٚرُن یہِ 80 رۄپیَن۔ أمۍ کیٛاہ زیوٗن؟ أمۍ کیٛاہ زیوٗن؟ أمۍ کیٛاہ زیوٗن حظ؟ أمۍ زیوٗن نفع۔ ییٚمۍ حظ دِژ أمِس 50 رۄپیہِ وۄزُم۔ کیٛاہ زینہِ؟ 50 رۄپیہِ دِژ وۄزُم۔ أمۍ حظ کوٚر 50 رۄپیَن کار۔ أمۍ چھُنہٕ پارٹنرشِپ خٲطرٕ دیُتمُت کینٛہہ، نفع واتہِ تہٕ تَتھ تہِ شریٖک، نۄقصان گژھِ تہٕ تیٚلہِ شریٖک، تیٚلہِ چھُنہٕ حرج۔ نہ حظ، یِم 50 رۄپیہِ دِتۍ مےٚ ژےٚ وۄزُم بَلاے لَگے۔ نہ، ژٕ کیٛاہ کَرَکھ؟ بہٕ حظ کَرٕ کٲم۔ نہ، مےٚ دیٖزِ نفع کینٛژھا۔ وۄنۍ چھُ یہِ زینان 30 رۄپیہِ، چھُنہ زینان حظ؟ یہِ چھُ 15 دِوان یا 10 دِوان مےٚ، پانَس کٔژ رَٹان؟ 20۔ یورٕ چھُ بیٛاکھ، یہِ کیٛاہ چھُ بذاتِ خود، یہِ کیٛاہ چھُ سورُے؟ یہِ چھُنہ حرام أمِس، یہِ چھُنہ سوٗد رَٹان أمِس۔ کیٛازِ یِمو چھُ، اچھا، اگر أمِس 50 اوٚن کانٛہہ سودا مٔلۍ، اَمہِ پَتہٕ پیوٚو یہِ وَتہِ وَتہِ، یہِ پھُٹ، یہِ سودُے، مطلب، ٹھُل ٹرٛاے آیہِ، یہِ پیٚیہِ پَتھر، یہِ گٔے سٲرٕے کۄلہِ منٛز، یہِ مۄکلے، مطلب، یہِ پھُٹ۔ ہُہ دَپہِ سا، ہے، مطلب، وۄنۍ سہلٕے چھُ تہٕ کینٛہہ چھُنہٕ پَرواے، یِم دَپان، ہے، 50 کَڑ ژٕ، مےٚ کیٛاہ تَتھ سۭتۍ؟ گوٚو، یہِ چھُنہٕ پارٹنرشِپ، یہِ ما چھُ پارٹنرشِپ پٮ۪ٹھ، یہِ کَتھ پٮ۪ٹھ چھُ؟ سوٗد چھُنہٕ حرام، ہُہ چھُ، مگر ہُہ کیٛاہ چھُ دَپان؟ دَپان، نہ حظ، ہُمۍ ییٚمہِ ساتہٕ 50 اوٚن چیٖز تہٕ 80 کوٚرُن، 30 کیٛاہ زینن؟ مثال چھُس بہٕ دَپان، نفع۔ ییٚمۍ حظ دِژ أمِس 50، ہُمۍ زیٖنۍ رۄپیہِ 30 تَتھ نفع، 15 دِنۍ أمِس، تہٕ وۄنۍ کُس غلط گوٚو یہِ؟ یہِ چھُ پننہِ حساب سوٗدس کیٛاہ یژھان کرُن؟ یہِ چھُ پنُن بیقل دٮ۪ماغُک لاجِک اتھ منٛز کیٛاہ کران؟ اسلامس منٛز چھِنہٕ پننہِ عقلہِ ہٕنٛدۍ گُرۍ دوڑاوٕنۍ۔ حرام حرام، حلال حلال۔ عقلہِ ہٕنٛدۍ گُرۍ چھِنہٕ دوڑاوٕنۍ کِہیٖنۍ۔ اور ییٚتٮ۪ن حرامُک مسلہٕ آسہِ نا، حرامُک مسلہٕ، سُہ چھُ حرام۔ مطلب، ییٚتٮ۪ن علماء، فقہا ہیٚچھناوُن چھُ حرام کتھ وَنو، سوٗد کتھ تٔتھۍ۔ طیب۔ اور فرماوان، لُکھ چھِ کران رزق حٲصِل کرنس اندر بعضے پننِس نفسس ذلیل و خوار اور حرامس اندر چھِ کیٛاہ گژھان؟ دٲخل۔ اور فرماوان، ونظرت الی قول اللہ تعالی، مےٚ ییٚلہِ اللہ تعالیٰ سٕنٛدِس قرآنِ کریٖم کِس آیتس پٮ۪ٹھ یا قولِ مبارکس پٮ۪ٹھ کیٛاہ پیٚیہِ نظر؟ رۄب دپان، وما من دابة فی الارض الا علی اللہ رزقها۔ چھُنہٕ زٔمیٖنَس پٮ۪ٹھ کانٛہہ تہِ چلوُن چیٖزا، رینٛگٹھوُن کانٛہہ تہِ جانور، کیوٚم، کرٛیٖل، الا علی اللہ رزقها، سوائے تٔمۍ سُنٛد رِزق چھُ مۄٹہِ کٔمِس؟ اللہ جل وعلا ہس۔ دَپان، ییٚلہِ مےٚ یہِ آیت پرٛژھ، مےٚ دوٚپ پانا، فعلمت انی واحد من هذه الدواب۔ مےٚ دوٚپ، یِمو دوابو منٛز، یعنی یِمو زٔمیٖنَس پٮ۪ٹھ رینٛگٹھنیو منٛز، زٔمیٖنَس پٮ۪ٹھ یِم پَکَن وٲلۍ چھِ، یِمو منٛز چھُس بہٕ تہِ، چھُس نا، بہٕ تہِ چھُس اکھا۔ اور ییٚلہِ رۄبَن دوٚپ، مےٚ تھوٚو سارنٕے زٔمیٖنَس پٮ۪ٹھ پَکَن والٮ۪ن رِزق چھُ کٔمِس مۄٹہِ؟ اور مےٚ دوٚپ، فاشتغلت بما للہ۔ مےٚ دوٚپ، پانا، ژٕ گژھ بِزی کَتھ منٛز؟ مشغوٗل گژھ کَتھ منٛز؟ یہِ کیٛاہ ژےٚ کٔمۍ سٕنٛز کٲم چھےٚ کَرنہِ؟ اللہ تعالیٰ سٕنٛز۔ اور وترکت مالی عندی۔ وترکت مالی عندہ۔ اور یہِ کینٛژھا میون چھُ، مالی، یہِ کینٛژھا میون چھُ، سُہ کٔمِس نِش ترٛووُم؟ سُہ ترٛوو مےٚ معروف، مےٚ دوٚپ، رۄبا، یہِ میون چھُ، یہِ ژےٚ نِش، سُہ دِکھ ژٕ۔ اور یہِ مےٚ چھُ کامہِ کرنہِ چانہِ، سُہ کُس کرِ مےٚ ورٲے؟ تُہۍ چھِو مےٚ کِس ذہنَس یِوان؟ وۄنۍ دَپہِ کانٛہہ، مےٚ دوٚپ، تہِ کیٛاہ مُراد چھُ؟ وٕچھِو، اَمیُک معنی گوٚو نہٕ کہِ تُہۍ کٔرِو نہٕ محنت کِہیٖنۍ، یُس تۄہہِ حلال پٲٹھۍ جٲیز پٲٹھۍ چھُو نا مشقت کَرٕنۍ۔ اللہ تعالیٰ چھُ رِزقُک کیٛاہ چھُ؟ تُہۍ چھِو وٕچھان گُپن چھِنہٕ حظ، گُپن حظ چاروٲے، گاو، ژھاوٕج، تیٖر۔ اِنسان چھا اِمپارٹنٹ کِنہٕ گاو ژھاوٕج چھِ اِمپارٹنٹ؟ مطلب، دۄیو منٛز کُس چھُ اشرف، عزتہٕ وول؟ تِم کھوٗژِو اِنسانٕے حظ، چھُنہ دۄیو منٛز چھِ یِمے عزتہٕ وول۔ تۄہہِ چھُوا پتہ، تُہۍ چھِو رِزقہٕ کِس بارس منٛز أمِس گایہِ ہِنٛدۍ نوکر، تُہۍ حظ تُہۍ۔ یِمن گرِ چھِنہ گاو، سُہ کیٛاہ چھُ گایہِ ہُنٛد؟ تٔمِس کُس حظ ڈایپر بدلاوان گایہِ؟ مطلب گُہہ حظ۔ تُہۍ چھِو وٕچھمُت زانٛہہ پانَے چھا گژھان ڈایپر بدلاونہِ یا ڈسٹبِنَس منٛز ترٛاونہِ پَنُن گُہہ؟ ٹھٔرِ لَگہِ بَلاے، ٹھٔرِ۔ مٔنٛزۍ چھِ دِوان گاو، ٹانٛگ چھِنہ دِوان گاو۔ مطلب یۄس تۄہہِ موج چھو گرِ، سۄ گژھِ ہا مالِنۍ بِچٲر دۄن دۄہَن واشا کَڑنہِ کوٚت؟ تٔمِس چھِنہٕ مٲلکِنۍ ترٛاونٕے۔ کۄس مٲلکِنۍ؟ نَے بَے لَگے بَلاے، بہٕ بیٚہمہٕ ہا ییٚتہِ، مگر اَسہِ چھِنہٕ گاو گرِ، سۄ چھِنہٕ مےٚ وَرٲے دۄدٕے دِوان کٲنٛسہِ۔ کٲشِر پٲٹھۍ، مےٚ چھِنہٕ مٲلکِنۍ اِجازت دِوان۔ سبحان اللہ العظیم۔ بہٕ چھُس مِثال کران بیان۔ اچھا، موج تُہٕنٛز چھِ پَلو چھَلان، بانہٕ چھَلان، أمِس چھِ اَتھَن صابَن بِچارِ لٔڑِتھ۔ مِثال، اَمہِ پَتہٕ چھُو تُہۍ بۄچھِ ہیوٚت پَکان اورٕ، اما جی، ممی، مےٚ گوٚژھ بَتہٕ۔ سۄ چھَنہ بِچٲر اَتھَس منٛز اَمہِ ساتہٕ آوُر، سۄ چھِ واشِنٛگ مِشیٖن منٛز پَلو چھَلان، بہٕ چھَس اَمہِ ساتہٕ گرٛاے کَڑان کیٛاہ تام، سۄ چھِ دَپان، بَلاے لَگے، أکِس چھِ دیٖگچہِ أتی، پَلیٹ چھِ أتی، بَلاے لَگے، پانَے شیر ٹٮ۪کرِ منٛز چھِ سیُن، یہِ کَرِ پانَے۔ بیٚیہِ کیٛاہ کَرِ؟ بہٕ چھَس نا بِزِ تُہۍ تہِ وَنان کینٛہہ چھُنہٕ کَر ژٕ۔ تَلہٕ حظ گاو دِیِن ٹانٛگ، مطلب، ٹانٛگ ییٚلہِ سۄ دِوان چھِ، مُراد کیٛاہ چھُ آسان؟ نوکرٲنی اَنہِ دٔستی چارٕ۔ سۄ چھےٚ دَپان، أکِس جایہِ لَگے گاسہٕ گٔنٛڈ، پانَے تُل گردن أتی تہٕ وال۔ ٹھٔرۍ ٹھٔرۍ لَگے کہِ آیے نوکرٲنی چھے پَکان۔ لا الہ الا اللہ، چھُنہٕ حظ؟ تُہۍ چھِو پَنُن بَتہٕ پانَے بعضے شیران، مگر گاے وٕچھ نہٕ زٕہٕنۍ ٹَٹھٕچ پانہٕ بَنٲومٕژ۔ بہٕ چھُس یہِ مِثال کران بیان۔ ییٚلہِ أکِس گوٚبرٕ سُنٛد رِزق چھُ برابر چلان، چھُنہ رۄبَن مَٹہِ تھوٚمُت، مےٚ چھُ، تَتھ منٛز چھُنہ گُپن بیترِ تہِ یِوان۔ تُہُنٛد تہٕ میون رِزق چھُنہ رۄبَن تھوٚمُت۔ چھُنہ حظ؟ شخصا اکھ، ییٚتہِ چھُ مطلب زیادٕ چھُنہٕ زیٹھُن اَسہِ کِہیٖنۍ۔ میٲنۍ کوٗر چھِ، یہِ چھِ اکھ، ان اللہ لا یستحی من الحق، اللہ تعالیٰ چھُنہٕ حق نِش منٛدچھان۔ مطلب میٲنۍ کوٗر چھِ، أمِس ییٚمہِ ساتہٕ 6 ؤری، 7 ؤری، 8 ؤری چھِ آسان، یِم میانہِ کورِ دۄدچہِ جایہِ چھِ، سانٮ۪ن کورٮ۪ن دۄدچہِ جایہِ چھِ آسان، یِم کیٛاہ چھِ گژھان؟ اُبران، چھِنہٕ حظ؟ کَمہِ موٗجوٗب؟ یُس أمِس 8 وُہٕرۍ، 9 وُہٕرۍ خانٛدر کرو، پتہٕ زیٚیہِ بچہِ ہنا، سُہ کیٛاہ چیٚیہِ؟ 10 ؤری، 8 ؤری برٛونٛہہ چھِ رِزقٕچ خٲطرٕ تیٲری چلان، یُس 9 ؤری بعد چھُ زینہٕ وول۔ کِنہٕ، مطلب، ظٲہری طور یہِ گوٚژھ، مثلاً کے طور پر، اَسہِ چھُ سال پگاہ، سال چھُ رُوُن پگاہ، أسۍ اَنو 18 ؤری، 8 ؤری برٛونٛہہ توٚمُل سالہٕ خٲطرٕ۔ مان، وٕچھِو، رۄب کوٗتاہ چھُ رزاق، تۄہہِ تہِ مےٚ اِشارٕ دِوان۔ یُس 8 ؤری بعد أمِس نِچہِ بچہِ زیٚیہِ، میانہِ کورِ، تُہنٛزِ کورِ، یہِ چھِ مطلب یوٗنیورسل ٹرٛوتھ اکھ۔ سٲنۍ موج تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، سٲنۍ خانٛدارِنۍ تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، سٲنۍ بیٚنہِ تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، میٲنۍ کوٗر تہِ چھِ کوٗر، سیوٚدُے کتھا، یہِ چھِ مطلب حقیٖقت اکھ۔ ییٚمِس 8 وُہٕرۍ کٔمِس تام چھُ چاوُن دۄد، أزکہِ پٮ۪ٹھے چھُ 8 ؤری برٛونٛہہ تٔمۍ سٕنٛدِ خٲطرٕ دۄدٕچ تیٲری چلان بڑٕ بڑٕ۔ لا الہ الا اللہ۔ یُس 9 ؤری بعد یی، تٔمۍ سُنٛد رِزق چھُ رۄبس 9 ؤری برٛونٛہٕے بناوان۔ مثال حظ، مثال۔ تُہۍ تہٕ بہٕ چھِ تابان آمٕتۍ، تُہُنٛد تہٕ میون رِزق چھُنہ۔ البتہ مُراد چھُ، وۄنۍ کیٛاہ چھُ مُراد؟ حلال پٲٹھۍ چھِ کٲم کَرٕنۍ، جٲیِز پٲٹھۍ چھِ کٲم کَرٕنۍ، حرام کامٮ۪ن پَتہٕ چھُنہٕ گژھُن۔ مطلب، تۄہہِ حسن بصری رحمۃ اللہ علیہ ووٚنُکھ، رحمہ اللہ، دوٚپُس، اے حسن، ژٕ وَن پَنُن سبب، ژٕ یُس یہِ دیٖنَس سۭتۍ جُڑیووُکھ، یہِ کیٛاہ وجہ چھُ؟ دوٚپنَس، مےٚ ییٚلہِ لۄکچارَس بوٗز نا، مےٚ دوٚپ کہِ دوٚپُکھ، ہے، چون رِزق کھیٚیہِ نہٕ اَکھ دانہٕ تہِ ژےٚ وَرٲے کانٛہہ۔ چون رِزق ہیٚکہِ نہٕ کھٮ۪تھ ژےٚ وَرٲے کِہیٖنۍ۔ مگر یِم ژےٚ کامہِ چھے کَرنہِ رۄب سٕنٛدِ خٲطرٕ، تِم تہِ کَری نہٕ ژےٚ وَرٲے۔ مےٚ دوٚپ پانہ، میون رِزق ژھانٛڈِ مےٚ، ژٕ لَگ تیٚلہِ اللہ تعالیٰ سٕنٛز کامہِ کَرنَس۔ ژٕ کَر کامہِ، رِزق واتہِ ژےٚ پانَے۔ اَتٮ۪ن کیٛاہ چھُ مُراد؟ مُراد چھُ، مطلب، اِنسانَس چھِ مشقت جٲیِز پٲٹھۍ کَرٕنۍ، حلال پٲٹھۍ کَرٕنۍ۔ اِنشاء اللہ، اللہ تعالیٰ چھُ سارنٕے، ییٚمِس بۄچھِ تہِ روزِ، یہِ کیٛاہ چھُ رۄب سُنٛد؟ میون نبی کریم صلی اللہ علیہ وسلم اوس بعض اوقات دۄن دۄہن، ترٛٮ۪ن دۄہن تہِ بۄچھِ ہوٚت روزان، اوس نہ حظ؟ پتہٕ، مطلب، بۄچھِ ہوٚت مُراد کہِ دۄد، میٲنۍ موج عائشہ رضی اللہ عنہا کران بیان، ینہٕ پٮ۪ٹھٕ نبی پاک سُنٛد اہل و عیال مدینہ آو، کُنہِ دۄہ چھُنہٕ یٔڈ بٔرِتھ کھیوٚمُت عیال۔ یٔڈ بٔرِتھ، مطلب، آفتاب زوٗن ٲس کھسان، پتہٕ ٲس، نہ، ژٔنٛدٕر اوس کھسان، پتہٕ اوس بیٛاکھ ژٔنٛدٕر تہِ کھسان، بیٛاکھ ژٔنٛدٕر تہِ کھسان، سانہِ گرِ اوس نہٕ اوٚگُن دَزان کِہیٖنۍ۔ گوٚو، دۄن رٮ۪تن اوس نہٕ اوٚگُن دَزان۔ تیٚلہِ کیٛاہ اوس کران؟ دَپان، بعض اوقات ٲسۍ ہمساے انصار، تِم ٲسۍ کھٔزٕر سوزان، بیٚیہِ اوس اوٗنٹنہِ ہُنٛد یا ژھاوجہِ ہُنٛد دۄد سوزان۔ سُے اوس نبی سردار علیہ الصلوۃ والسلام چٮ۪وان، بیٚیہِ اوس اَسہِ خاندارنٮ۪ن تہِ تَمہِ منٛز چاوان۔ سبحان اللہ العظیم۔ یعنی مُراد چھُنہٕ یہِ کہِ کانٛہہ دَپہِ، اَسہِ چھُنہٕ اَتھٕ ؤٹِتھ بِہُن کینٛہہ، تہٕ مطلب، مُراد چھُ کہِ تُہۍ کٔرِو جٲیِز تانۍ پَنٕنۍ یہِ سا یہِ کوٗشِش۔ غیر شرعی طور طریٖقہٕ مہ کٔرِو اختیار، پَنُن رِزق مہ کٔرِو تباہ تہٕ برباد، آخرتٕچ تبٲہی مہ کٔرِو پننہِ تَمہِ سۭتۍ۔ اور حضرت کَرن بیان، دَپان، ییٚلہِ مےٚ یہِ وُچھ نا کہِ میون رِزق چھُ رۄبَن مۄٹہِ پانَس تھوٚومُت، بہٕ کیٛازِ چھُس تیٚلہِ پریشٲنی کران؟ مےٚ دوٚپ پانہ، ژٕ کر رۄب سٕنٛز کامہِ، رۄب کری چون رِزق ژےٚ پانے عطا۔ ٲخری تہٕ لاسٹٕچ یۄس وصیت، نصیحت، مسلہٕ امام حاتم الاصم ابو عبد الرحمن الخراسانیَن بیان کوٚر پننِس استادس برونٛٹھ کَنہِ، شقیق البلخیَس برونٛٹھ کَنہِ، دوٚپنَس، انی نظرت الی الخلق، مےٚ ہسا دِژ لُکن کُن نظرا، فرأیت کل مخلوق منهم متوکل علی مخلوق۔ مےٚ ہسا دِژ لُکن کُن نظرا، مےٚ وُچھ پرٛٮ۪تھ کانٛہہ شخص بھروسہٕ کران، تکیہ تھاوان کٔمِس تام بدل کٲنٛسہِ شخصس پٮ۪ٹھ، مخلوقاتن پٮ۪ٹھٕے۔ نہ حظ، میون چھُنہ، ژےٚ چھُنہ حظ، مےٚ چھُنہ پِتٕر فلٲنی آفِسر، ہے، مےٚ کیٛاہ پرواے چھُ؟ ژےٚ، مےٚ حظ مامہٕ ٹوٹھے، بیٚیہِ چھُ مےٚ تیوٗت سُہ رچھان، سُہ چھُ یتھ ڈِوجنسٕے پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھِ مےٚ پریشٲنی؟ أمۍ کٔمِس پٮ۪ٹھ چھُ تکیہ تہٕ بھروسہٕ تھوٚمُت؟ مےٚ زَن یہِ چھِ لُکھ۔ نہ حظ، اَسہِ کیٛاہ پریشٲنی، گٔژھتن کیٛاہ گژھِ، کۭتِس کالَس گژھِ بنٛد؟ اَسہِ ہے یوٗت زٔمیٖن چھُ، کٕنو پاوا پاوا تہٕ اَسہِ چھَنہٕ پریشٲنی۔ یعنی یہِ چھُ کران مخلوقاتن پٮ۪ٹھ، ژوٗنٛٹھٮ۪ن کُلٮ۪ن پٮ۪ٹھ، باغس پٮ۪ٹھ، مٲلِس پٮ۪ٹھ، پِترس پٮ۪ٹھ، پۄپھِس پٮ۪ٹھ، مامس پٮ۪ٹھ، قریٖبٕے دوس۔ نہ حظ، مےٚ چھُ سُنی سُہ چھُ، نہ حظ، تَتہِ چھا چھُس کھٔنۍ، چلو وۄنۍ کِہیٖنۍ نہٕ۔ سٲنی اگرے کَن ژَٹن، اَسہِ ژَٹن نہٕ کِہیٖنۍ۔ نہ حظ، مےٚ کوٚت ژَٹن؟ مےٚ چھُ فلٲنِس سۭتۍ ماشاء اللہ وۄتھٕ بیٹھ۔ یہِ چھُنہ پَتہٕ یہِ توکل آسان کَتھ پٮ۪ٹھ کوٚرمُت؟ دَپان مےٚ وٕچھ لُکھ یی، تِمن اکھ أکۍ سُنٛد نہ پیٚٹھ، اکھ أکۍ سُنٛد خم، لُکن ہُنٛد خم۔ هذا على مالي، ییٚمِس چھُ پننِس مالُک خم۔ یہِ چھُ کران حضرت حاتم الاصم بیان۔ وهذا على ضيعته، وهذا على صحته، وهذا على مركزه۔ ییٚمِس چھُ پننہِ صحتُک گمنڈ، یہِ چھُ ریسلر۔ تَلہٕ حظ مسلہٕ حل، اَتہِ چھُ محلہٕ ژَلان۔ تۄہہِ گٔژھِو لڑٲے یوت۔ فلٲنی اَنَے ژےٚ بہٕ ٹاسراے، سُہ کٔرِو تۄہہِ دۄن گامَن کُنی ٹاسراے۔ سُہ ییٚلہِ مسلہٕ اوس وٕچھان، أمِس چھُ تٔمۍ سٕنٛدِس ریسلر آسنَس پٮ۪ٹھ کیٛاہ گامَن دۄن تھوٚمُت ہٲبتھ۔ یہِ چھُ تٔکی کٔمِس پٮ۪ٹھ کران؟ تٔکی کٔمِس پٮ۪ٹھ کران؟ تُہۍ چھِو وٕچھمُت WW، کیٛاہ چھِ آسان؟ WWR چھا کِنہٕ کیٛاہ وَنان چھُ؟ بہرحال یِوان چھِ تہِ۔ تِمن چھُ، تُہۍ چھِو اَڑٮ۪ن گٔے ہَکٕڑ تَتھ، یہِ چھُنہ سُہ، تِمن چھُ آسان سُہ پَنُن سُہ، مطلب، پِچ، تٔتھۍ پٮ۪ٹھ گٔے ہَکٕڑ۔ مطلب، تٔکی کَتھ پٮ۪ٹھ، تٔکی کٔمِس پٮ۪ٹھ چھُ کَرُن اَسہِ؟ اللہ جل وعلا ہَس پٮ۪ٹھ کَرُن تٔکی۔ ابو جہل، ابو جہلن کٔر کٲم، رسول کریم صلی اللہ علیہ وسلم آو، تٔمِس آو کُس تام شخص، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، ابو جہلن حظ چھُ مےٚ کَرتام سودا ہیوٚتمُت، یہِ نہ حظ چھُ مےٚ پونٛسہٕ دِوان کِہیٖنۍ۔ مےٚ کَرِکھا تھوڑا معاونت، مےٚ یی ہا أمِس نِش سۭتۍ۔ دوٚپُن، کینٛہہ چھُنہٕ پَرواے۔ یہِ آو نا اُمیدن، مطلب، ییٚلہِ رسول کریم صلی اللہ علیہ وسلمس کُن چھُنہ پَکان، رسول کریم صلی اللہ علیہ وسلم چھُ پَکان کُکُن؟ ابو جہلس کُن۔ یِم أنٛدۍ أنٛدۍ چھِنہ مشرکین مکہ باقٕے، تِمو وُچھ، ہے، فلٲنی شخص چھُ، أمِس، یہِ دارِ پونٛسہٕ کٔمِس؟ أمِس دارِ پونٛسہٕ ابو جہل، مطلب، عمرو بن ہشام۔ اور دوٚپُس، تٔمِس وَنان ابو الحکم، تہٕ فلٲنۍ چھُ پَکان، أمۍ ووٚن، یہِ چھُ آمُت وُگراے خٲطرٕ ییٚمِس۔ دَپٮ۪س، ہے ابو جہل، ابو الحکم، وٕنکیٚنَس چھُے اَصٕل موقعہٕ رسول کریم صلی اللہ علیہ وسلم، تِم ٲسۍ وَنان رسول کریم، تِم ٲسۍ وَنان محمد صلی اللہ علیہ وسلم، أمِس کر ژٕ وٕنکیٚس نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، انتہٲیی زیادٕ بے عزتی، نعوذ باللہ، نعوذ باللہ۔ ییٚلہِ ابو جہلس نبی کریم صلی اللہ علیہ وسلم ووٚن کہِ تۄہہِ چھُو ییٚمۍ سُنٛد کیٛاہ تام بقایا حظ، یہِ چھُ واریاہ لَٹہِ تٔمِس آمُت، ییٚمِس کٔرۍتو۔ دوٚپُن، اہن حظ، اہن حظ۔ یہِ گوٚو دٔستی تہٕ أنِن، دوٚپُن، یہِ کیٛاہ حظ چھُ؟ ییٚلہِ وۄنۍ مۄکلہٕ مۄسلیو، دوٚپُس، ہے ابو جہل، ژےٚ نہٕ کَتھٕے کٔرٕتھ، ژےٚ نہٕ کانٛہہ رِیَکشَنٕے ہٲوُتھ۔ دوٚپنَس، ہے، یُتھُے أمۍ مےٚ ووٚن نا، مےٚ ہسا وُچھ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس کَلہٕ سایڈَس کُن بوٚڑ اوٗنٹ ٲس مُژرٲیِتھ، یُس مےٚ باسان چھُ، یہِ نٮ۪نٛگلایہِ مےٚ وٕنۍ، اگرے بہٕ کانٛہہ بے ادبی ہُنٛد انداز کرٕ ہا اختیار۔ یہِ چھُ معجزٕ کٔمۍ سُنٛد؟ نبی کریم صلی اللہ علیہ وسلم سُنٛد۔ یعنی ہُمن اوس پننہِ گھمنڈ کمیُک؟ پننہِ کٲکہِ جارُک، پننہِ کِبرُک، پننہِ کُفرُک، الی آخرہ۔ بہرحال، اَڑٮ۪ن چھُ آسان پننہِ کمیُک گھمنڈ؟ پننہِ گرِیُک، پننہِ مالُک، پننہِ باغُک، پننہِ، بہٕ حظ چھُس فلٲنی پوسٹس پٮ۪ٹھ، مےٚ کیٛاہ پرواے چھُ؟ اور فرماوان، ییٚلہِ مےٚ یِمن چیٖزن کُن دِژ نا نظرا، مےٚ دوٚپ، ہے، لُکھ چھِ یَتھ حالس منٛز، مگر مےٚ پیٚیہِ قرآنس کُن نظر، رۄب سٕنٛدِس قولس کُن، "ومن یتوکل علی اللہ فہو حسبہ۔" یُس تٔکیہِ تہٕ بھروسہٕ کرِ کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ، سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ کٲفی۔ مےٚ دوٚپ، پانہ بہٕ کیٛازِ کرٕ ہُمِس تہٕ ییٚمِس پِترس تہٕ مامس تہٕ پۄپھِس پٮ۪ٹھ، پننِس مکانس تہٕ پننہِ پراپرٹی پٮ۪ٹھ تہٕ پننِس صحتس پٮ۪ٹھ تہٕ پننِس، ییٚتٮ۪ن بہٕ اپوینٹ چھُس آمُت کرنہٕ، پننہِ ڈگنِٹی پٮ۪ٹھ، پننِس پروفیشنس پٮ۪ٹھ، بہٕ کیٛازِ کرٕ اتھ پٮ۪ٹھ توکل، بھروسہٕ؟ مےٚ بچایہِ پنُن ڈگنِٹی، مےٚ بچایہِ پنُن آسُن۔ یُس اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ کرِ، کٲفی چھُ بچاونہٕ خٲطرٕ تٔمِس اللہ سبحانہ و تعالیٰ۔ دپان، "فترکت التوکل علی الخلق"، مےٚ دوٚپ لُکن پٮ۪ٹھ توکل تہٕ بھروسہٕ کرُن کیٛاہ سا پانہ، أزکہِ پٮ۪ٹھ کر ژٕ ترک۔ اور "واجتہدت فی التوکل علی اللہ"، مےٚ دوٚپ پانہ بھروسہٕ تہٕ تٔکیہِ کر کٔمِس پٮ۪ٹھ؟ صرف اللہ جلس پٮ۪ٹھ۔ کیٛازِ سٲری اسباب ژھیٚنۍ۔ پتہٕ چھُ کُنہِ ساتہٕ دَپان تٔمِس، "ہتہٕ حظ، وۄنۍ کیٛاہ کوٚرُتھ ژےٚ؟" نہ حظ، تٔمِس چھُ 5 دۄہَن، 8 دۄہَن روزُن حظ لیٖوَس پٮ۪ٹھٕے، تہٕ وۄنۍ تھاو ژٕ بَلاے لَگے تَتھ پانَے PP وغیرہ کٔرِتھ۔ وَنے کینٛہہ نہ حظ پَرواے چھُ، بہٕ چھُس آفِسَر تہٕ مےٚ کیٛاہ پریشٲنی؟ پَتہٕ دوٚپُن، "نہ حظ، وۄنۍ کیٛاہ کوٚرُتھ ژےٚ؟" دوٚپُن، "نہ حظ، ژےٚ وٕچھُتھ نا، اَتھ ٲس نا آمٕژ آز یہِ ہسا یہِ، یہِ نا یِم اِنویسٹِگیشن خٲطرٕ۔ آز بَنہِ ہا کَرُن، مےٚ پیوٚو اَکھتُے پرٛیزِڈٮ۪نٛٹَس تہِ أمِس لیٖوٕے تھاوُن، مےٚ دوٚپ پان بَچاوو فی الحال۔" کٲشِر پٲٹھۍ، یہِ چھُ بَلاے لاگان، یہِ چھُ پانہٕ کَتھ تام بَلاے تَل پھٔسِتھ۔ یہِ چھُ گامَس تھاوان ہٲبَتھ، أمِس چھُ پانہٕ کٔمۍ سُنٛد تام ہٲبَتھ؟ سیوٚدُے کَتھا، مطلب، حق چھُ حق اَتھ۔ یعنی تُہۍ کٔرِو کٲنٛسہِ پٮ۪ٹھ بھروسہٕ، دٔپِو، "نہ حظ، بیٚیہِ کَرٕ ہا، مگر ژےٚ چھے نا پَتہ کنڈِشن کیٛاہ چھِ، آز چلیا لَگہِ ہا بَلاے۔ نہ حظ، ژٕ وَن یورَے، بہٕ دِمَے ژےٚ 500 رۄپیہِ، مگر ہُہ مہٕ وَن ژٕ مےٚ کِہیٖنۍ۔" ژٕ کَرَے اِنسانَس توکل جٲیزَس پٮ۪ٹھ، حلالَس پٮ۪ٹھ، کٔمِس پٮ۪ٹھ؟ اللہ سبحانہ و تعالیٰ ہَس پٮ۪ٹھ۔ یعنی تُہۍ کٔرِو تٔکیہِ بھروسہٕ، "واللہ خیر الوارثین"۔ اللہ تعالیٰ چھُ بہتریٖن وٲرِث۔ اللہ تعالیٰ چھُ بہتریٖن، ییٚمِس پٮ۪ٹھ بہٕ توکل کرٕ نا، سُہ چھُ میانہِ خٲطرٕ کٲفی۔ "ومن یتق اللہ یجعل لہ مخرجا۔ ومن یتوکل علی اللہ فہو حسبہ۔" یُس اللہ تعالیٰ ہَس پٮ۪ٹھ کیٛاہ کَرِ؟ تٔکیہِ بھروسہٕ کَرِ، سُہ تہٕ طلاق چھُ۔ اللہ تعالیٰ چھُ کہِ تٔمۍ سٕنٛدِ خٲطرٕ کٲفی۔ اور یُس تٔمۍ رۄبَس سُنٛد تقویٰ کَرِ اختیار، تِتھ پٲٹھۍ کَرٮ۪س رۄب رِزق عطا من حیث لا یحتسب۔ یَپٲرۍ نہٕ أمۍ وہمو گُمانٕے آسہِ کوٚرمُت۔ اللہ جل و علا چھِ أسۍ دُعا کران کہِ رۄبا، اَسہِ ییٚتٮ۪ن یَتھ اجتمٲعی طور توٚر ییٚمہِ سارنٕے منٛز فِکرِ، اَتہِ کیٛاہ توٚر فِکرِ؟ التقویٰ۔ اللہ تعالیٰ سٕنٛدِ دربارَس منٛز قرآنِ کریٖم پانَس پٮ۪ٹھ چھاوُن عملی طور، حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ فرمودات پانَس پٮ۪ٹھ عملی طور چھاوٕنۍ۔ یہِ اللہ تعالیٰ ہن منع کوٚر، یہِ نبی کریم صلی اللہ علیہ وسلم منع کوٚر، تَمہِ نِش کیٛاہ روزو؟ پتھ۔ اور شیطانِ ابلیس، شیطٲنیت، سُے چھُ یُس اَسہِ عدو چھُ، دُشمن چھُ۔ اَسہِ پَزِ شیطانَس سۭتۍ، ابلیسَس سۭتۍ یہِ ہسا یہِ دُشمنی تھاوٕنۍ، شیطٲنیت سۭتۍ دُشمنی تھاوٕنۍ، اور اِنسان بَنہِ کامیاب و کامران۔ اللہ تعالیٰ کٔرِن سون دُنیا تہِ آباد، سون آخرت تہِ کٔرِن آباد۔ اور یہِ کینٛژھا وَننہٕ آو، بوزنہٕ آو، رۄبا، یہِ تھٲیزیو پننہِ وجہہِ کریٖمہٕ خٲطرٕ۔ وَنن وٲلِس، بوزن وٲلِس تھٲیزیو نہٕ کُنہِ قٕسمُک ریا، فِسق، فجوٗر۔ اور دُعا چھِ کران رۄب سٕنٛدِ دربارس اندر کہِ یا رۄب، اَسہِ کٔرۍزیو نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِس شفاعتس، سفٲرِشہِ اُمیدوار محشر کِس میدانس اندر۔ یا رۄب، اَسہِ حظ تھٲیزیو حوضِ کوثرٕچ تریش نصیٖبس دستِ مبارک حضرت رسول کریم صلی اللہ علیہ وسلم میدانِ محشرس اندر۔ رۄبا، تِہنٛدِ حوضہٕ نِش کٔرۍزیو اَسہِ سیراب۔ یا رۄب، اَسہِ تھٲیزیو محشرس منٛز تہِ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس رفاقتس اندر، اور فردوس الاعلیٰ ہس اندر تھٲیزیو أمۍ سٕے نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس شفاقتس تہٕ رفاقتس تہٕ خدمتس اندر۔ یا رۄب، پنُن دیٖدار کٔرۍزیو نصیٖبس سانٮ۪ن والدینن سان، رۄبا، سانٮ۪ن شُرٮ۪ن سان، رۄبا، یِم سٲنۍ مٲلۍ ماجہِ گُزریمٕتۍ چھِ، مُسلمان ٲسۍ، رۄبا، تِمن کٔرۍزیو مغفرت۔ رۄبا، یِم سٲنۍ مٲلۍ تہٕ مالہِ سٕنٛدِ لنجہِ ہٕنٛدۍ رشتہٕ دار ٲسۍ، سانہِ ماجہِ تہٕ ماجہِ ہٕنٛدِ لنجہِ ہٕنٛدۍ یِم رشتہٕ دار موٗدۍ، گُزریمٕتۍ چھِ، مُسلمان ٲسۍ، رۄبا، تِمن کٔرۍزیو مغفرت، تِمن کٔرۍزیو جنتس منٛز جاے۔ یہِ تہِ کینٛژھا خطا چھُکھ، یہِ تہِ کینٛژھا سہو چھُکھ، رۄبا، تتھ کٔرۍزیوکھ معاف، رۄبا، تتھ کٔرۍزیوکھ معاف۔ رۄبا، تِم تھٲیزیوکھ برزخس اندر خۄشحال زندگی اندر۔ رۄبا، محشرس اندر کٔرۍزیو اَسہِ سہوٗلت پٲدٕ، آخرتس اندر کٔرۍزیو اَسہِ سہوٗلت پٲدٕ۔ رۄبا، جہنم کہِ نارٕ نِش کٔرۍزیو اَسہِ آزٲدی عطا۔ رۄبا، اَسہِ کٔرۍزیو پُلِ صراطس پٮ۪ٹھ پکُن مرور تمیُک سٮ۪ٹھاہ آسان، سٮ۪ٹھاہ رحم اندازٕ۔ رۄبا، کھسو تہٕ ہورٕ وسو، سہوٗلت سان کٔرۍزیو سون مرور علی المیزان، علی الصراط یا رب العالمین۔ رۄبا، سون میزان تھٲیزیو حسناتن ہُنٛد گوٚب اور سیئاتن ہُنٛد تھٲیزیو پٮ۪ٹھ کَنۍ۔ اکھ چیٖز گوٚو، یِہوٚے چھُ اختتام۔ ترمذیَس اندر چھِ روایت، رسول کریم صلی اللہ علیہ وسلم فرمو، یہِ چھُ نا سُہ اکھ دلاسہٕ، دلاسہٕ اکھ چھُ یہِ، دلاسہٕ اکھ، یہِ چھُ اختتام، واللہ العظیم۔ رسول کریم صلی، یہِ چھُ توحیٖدس پٮ۪ٹھ دلاسہٕ۔ رسول کریم، کیٛازِ اگرے کانٛہہ چھُ یِمن چیٖزن نِش پان بچاوان، یہِ ییٚتٮ۪ن وننہٕ آو، مگر پتہٕ آسہِ نہٕ تٔمِس توحیٖد، یہِ سورُے کیٛاہ چھُ؟ کٔتۍ کٔتۍ؟ آچھُر۔ کرٛنٛجلہِ کرٛنٛجلہِ آب سارُن گژھان۔ یہِ سورُے تہِ۔ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ اہم چیٖز، عقیدہ توحیٖد۔ یعنی رۄب سٕنٛدِ دربار منٛز شرک نِش پاک روزُن۔ فرموو رسول کریم صلی اللہ تعالیٰ علیہ وسلم، اللہ تعالیٰ چُنہِ علی رؤوس الناس من امتی یوم القیامہ۔ یعنی أکِس، یُس مفہوم کران بیان، أکِس شخصس چُنہِ اللہ تعالیٰ قیامت کہِ دۄہ نا تمام خلقن، لوٗکن برونٛٹھ کنہِ اکھ میانہِ اُمتُک شخص اکھ تھوٚد تُلنہٕ، کھڑا کرنہٕ۔ اور فتنشر صحیفتہ 99، 99 صحیفہٕ یِن أمۍ سٕنٛدۍ یَلہٕ ترٛاونہٕ۔ کِتھ پٲٹھۍ؟ 99 نامے اعمالن ہٕنٛدۍ ورق یِن أمۍ سٕنٛدۍ کیٛاہ ترٛاونہٕ؟ مگر یِم کٕم اعمال چھِ؟ السیئات، گۄناہ۔ اکھ اکھ، یِم کۭتیاہ چھِ ٹوٹل؟ 99۔ فرموو، یہِ چھِ صحیح روایت۔ رسول کریم صلی اللہ علیہ وسلم فرموو، أکِس صحیفس کوتاہ چھُ زیچھر؟ مد البصر۔ یوٚتَتھ تام اِنسان سٕنٛز نظر چھِنہ پٮ۪وان، توٚتَتھ تام چھُ اکھ پیپر، اکھ کاکُز، اکھ صحیفہٕ، اکھ لَٹھٕ تیوٗتاہ زیوٗٹھ۔ اور اَتھ پٮ۪ٹھ کیٛاہ چھُ لیکھِتھ؟ صرف گۄناہ۔ مطلب، یہِ چھُ گۄناہ گار۔ أمِس چھِ 99 زیٖٹھۍ پرچہِ، یِم کِلوٗمیٖٹر ہَتھ کھنٛڈ زیٖٹھۍ چھِ۔ مثالے وَنہٕ بہٕ۔ اوٚتَتھ تام چھِ أمۍ سٕنٛدۍ یِم زیچھرَس اندر، یِم چھِ گۄناہ ہٮ۪تھ۔ بچن باتھا چھا؟ اور اَمہِ پتہٕ وَنہِ تٔمِس اللہ تعالیٰ، "الک عذر، کینٛہہ معذرت ما چھے کَرٕنۍ؟ مطلب، کینٛہہ ما چھُ وَنُن پَرُن ما چھُ کینٛہہ؟" یہِ کیٛاہ وَنہِ؟ دَپہِ، "لا یا رب، مےٚ نہ حظ چھُ کِہیٖنۍ عذر۔ مطلب، بہٕ حظ چھُس تباہ تہٕ برباد، بہٕ کیٛاہ، مطلب، عذر کَرٕ؟ الک حسنہ، اچھا، کینٛہہ خٲرا وٲرا چھُ یا سۭتۍ؟" دَپہِ، "لا یا رب، کِہیٖنۍ چھُنہٕ سۭتۍ۔" مطلب، یہِ کیٛاہ دَپہِ؟ دَپہِ، "یار، اگرے مےٚ کوٚرمُت تہِ آسہِ کُنہِ ساتہٕ کینٛہہ، تہٕ یَتھ مَدِ مُقابل چھا مُجرا سُہ؟" نار چھُ، کٲشِر پٲٹھۍ نار چھُ ییٚتہِ پٮ۪ٹھٕ 100 کِلوٗمیٖٹر دوٗر، یہِ چھُ سورُے دَزان کُنی ریٚچھِ۔ آبہٕ گِلاس چھُ سۭتۍ۔ یہِ کیٛاہ ژھٮ۪وراے اَتھ حظ؟ ژھٮ۪وراے حظ؟ عقل کیٛاہ چھُ؟ بچاو یہِ، مطلب، آب چھُ حظ کینٛہہ سۭتۍ؟ ییٚتَس کِہیٖنۍ نہ حظ، کیٛاہ آب چھُ سۭتۍ؟ یہِ حظ مۄکلیو کارٕے سورُے۔ اللہ تعالیٰ دَپٮ۪س، "لک حسنۃ عندنا"، اکھ نیکیا چھے اَسہِ نِش ژےٚ۔ فتخرج البطاقہ، اتھ چھِ وننٕے حدیث البطاقہ، حدیث البطاقہ۔ بطاقہ کتھ چھِ عربی پٲٹھۍ ونان؟ بطاقہ چھِ عربی پٲٹھۍ ونان یُس تہِ کانٛہہ پرچہِ اتھٕ کہِ ہتھیلی پامہِ برابر آسہِ، یعنی یُس کہِ اتھس منٛز کیٛاہ گژھِ؟ غٲب۔ اور اوے چھُ یُس آیڈنٹی کارڈ چھُنہ آسان اَسہِ، I card, Aadhaar card, مطلب، سکوٗل بچن ہُنٛد card, golden, what ever, تَمِچ سُہ کوٗتاہ بوٚڑ چھُ آسان؟ سُہ چھُ پٮ۪وان پھُٹ 5، 6 تُلُن پتہٕ وَٹُن۔ سُہ چھُنہ آسان یُس اتھس منٛز چھُ یِوان، تتھ چھِ اوے ونان بطاقہ، یعنی کارڈ۔ تیُتُے بوٚڑ۔ اور ییٚلہِ کانٛہہ چیٖز تیُتھ یُس اتھس منٛز یی پننِس، سورُے سمیٹ اتھ منٛز، تتھ چھِ ونان بطاقہ عربی پٲٹھۍ۔ فتخرج البطاقہ، اکھ ورقہٕ پیوٗنت ہنا یی کڑنہٕ۔ وفیہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ پٮ۪ٹھ کیٛاہ چھُ لیکھِتھ؟ اتھ پٮ۪ٹھ چھُ لیکھِتھ کلمہ توحید، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی اے بندہ، چٲنۍ اکھ عمل چھِ اَسہِ نِش کہِ ژٕ چھُکھ اوسمُت لا الہ الا اللہ، یعنی یِم پتہٕ اَمِکۍ شروٗط چھِ، ژٕ چھُکھ اوسمُت لا الہ الا اللہ پرن وول، یعنی ژٕ چھُکھ اللہ تعالیٰ ہس واحد احد زانن وول اوسمُت۔ ژٕ اوسُکھ نہٕ شرک تٔمِس سۭتۍ کران، ژےٚ چھے ناچٲکی واریاہ، مگر شرک چھُکھ نہٕ اوسمُت کران۔ یِم لا الہ الا اللہ شروٗط چھِنہ پنٕنۍ، علم چھُ، انقیاد چھُ، مطلب، کلمہ توحیدس پٮ۪ٹھ چھُ پۄختہٕ۔ اور چلو، عمل تہِ آسہِ ہا کینٛژھا کران، مگر زیادٕ کیٛاہ چھُ اَتہِ؟ سیئات۔ مگر شرک چھُنہٕ أمِس اوسمُت۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ یُس ژےٚ ایمان اَتھ پٮ۪ٹھ چھُتھ نہ تھوٚمُت۔ فتوضع علی کف۔ یہِ یی ترٛاونہٕ یہِ بطاقہٕ، یہِ کارڈ، یہِ لا الہ الا اللہ ہس برابر پرچہِ، محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ یی ترٛاونہٕ کتھ پٮ۪ٹھ؟ میزان کِس أکِس پلٹس منٛز۔ اور وفی کفۃ 99 صحیفۃ۔ 99 صحیفہٕ یِن کتہِ ترٛاونہٕ؟ گوٚب کُس اکھ لگہِ؟ گوٚب لگہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ بندٕ کیٛاہ گژھِ؟ آزاد کرِ أمِس اللہ تعالیٰ۔ کمہِ وساطت، کمہِ ذٔریعہٕ؟ کلمہ توحید، یعنی وحدانیت رۄب سٕنٛز مانٕنۍ اور رسالتس پٮ۪ٹھ ایمان تھاوُن با حضرت رسول کریم علیہ صلوات اللہ تعالیٰ و تسلیم۔ یعنی شرک کوٚرُن نہٕ کِہیٖنۍ۔ ٹھیٖک چھُ، مطلب، أمِس ہیٚکہِ کُنہِ قٕسمُک پتہٕ، کیٛازِ یِتھ پٲٹھۍ أسۍ زانان چھِ کہِ بعضے ہیٚکہِ توحیٖد وول شخص تہِ جہنمس منٛز دٔزِتھ، مگر سُہ آسہِ کٔژَن تام لِمِٹِڈ پیٖریڈ خٲطرٕ۔ ٲخٕر کیٛاہ کَرِ تٔمِس اللہ تعالیٰ؟ جہنم منٛز دِوان، پتہٕ کوٚت ترٛایَس؟ جنتس منٛز۔ مگر یُس شرکس پٮ۪ٹھ موٗد، سُہ چھُ ابدالآباد کتہِ روزان وول؟ جہنم کِس نارس تل۔ رۄبا، اَسہِ کٔرۍ زِ توحیٖدانہ زندگی عطا۔ رۄبا، یِم تہِ ییٚمہِ علاقٕکۍ لۄکٕٹۍ کیو بٔڑۍ پٔڑیٖن کیو اَن پَڑھ، أسی عام اِنسان تہٕ تُہی خاص اِنسان۔ رۄبا، یہِ اَسہِ سارنٕے تھٲیزِ توحیٖدانہٕ زِندگی عطا۔ رۄبا، یُس اَسہِ وٕنیُک تام یا بوزَن والٮ۪ن یُس تہِ وٕنیُک تام شرک گوٚو، رۄبا، سُہ کٔرِو پننہِ دربارٕ معاف اَسہِ، پننہِ فضلہٕ سۭتۍ کٔرِو معاف۔ رۄبا، اَسہِ تھٲیِو وۄنۍ پۄختہٕ توحیٖد والٮ۪ن سۭتۍ۔ رۄبا، اَسہِ تھٲیزیو قیامت کہِ دۄہ توحیٖد والٮ۪ن ہٕنٛدِس صفس سۭتۍ۔ هذا وصلى الله تعالى وسلم وبارك على عبده وحبيبه محمد وعلى آله وصحبه وسلم تسليما كثيرا. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.